سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله الذي فضل سيدنا على العالمين جميعا وأقامه للقيامة للمذنبين خطائين خالقين شفيعا. والصلاة والسلام على الذي من هو محبوب ومرضي لدى، صلاة تبقى وتدوم بدوام ملك الحي القيوم. أما بعد، فقد قال الله تبارك وتعالى في الكلامه القديم القرآن المجيد. أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. وقال قل لا أسألكم عليه أجرا إلا المودة في القربى. قال رسول الله صلى الله تعالى عليه وسلم: قال لي الله: من عادى لي وليا بارزني بالمحارم. وفي رواية: من عادى لي وليا فقد بارزته بالحرب. وقال: أهل البيت أمان لأهل الأرض كالنجوم أمان لأهل السماء. صدق الله مولانا العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا بُلبُل ژٕ گژھ نالے دِوان، شاہِ مدیٖنس وَن سلام۔ دَپتَس چھِ بے کس مبتلا، صلوا علیہ دائما۔ اللہم علی سیدنا و محمد وعلی آل سیدنا و مولانا۔ ژٕے رحمت للعالمین، ژٕے چھُکھ شفیع المذنبین، ژٕے پادشاہ انبیاء، صلوا علیہ دائما۔ اللہم صل وسلم علی سیدنا و مولانا محمد وعلی آل سیدنا و مولانا۔ یا رب تمنا خواستم روی محمد ہاوتم، سُے چھُ مےٚ پرٛٮ۪تھ دٲدِس دوا۔ صلوا علیہ دائما۔ اللہم صل وسلم سیدنا و مولانا وعلی آل سیدنا و مولانا۔ صلاة تنجينا بها من جميع الأهوال وتقضي لنا بها جميع الحاجات وتطهرنا بها من جميع السيئات وترفعنا بها أعلى وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد، إنك على كل شيء. اللهم اقض حاجاتنا يا قاضي الحاجات. اللهم ادفع بلياتنا يا دافع البليات. اللهم اكف مهماتنا يا كافي المهمات. اللهم حل كل مشكلاتنا يا حلال المشكلات. اللهم انزل علينا بركاتك يا منزل البركات. اللهم نجنا من آفاتك يا منجي من الآفات. اللهم افتح لنا أبواب العنايات يا مفتح الأبواب. اللهم هيئ لنا سببا لا نستطيع له طلبا يا مسبب الأسباب. اللهم يا غافر الذنوب والخطايا، اغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار برحمتك يا أرحم الراحمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. معزز سامعین حضرات، شرکانِ محفل، ناظرین أنٛدرٕ نٮ۪بر تام، یتھ عُرسہٕ کِس اجتماعس اندر، عرس پاکِ سات سادات، ہفت سادات، تہٕ بیٚیہِ زیرِ عرس پاکِ حضرت پیرانِ پیر میرا محی الدین الشیخ السید عبدالقادر جیلانی رضی اللہ تعالیٰ عنہس اندر ییٚتٮ۪تھ جمع سپدن والٮ۪ن سارنٕے أنٛدرٕ پٮ۪ٹھ نٮ۪بر تامتھ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ لچھ بٔدۍ تہٕ کرور بٔدۍ حمد و ثنا سزاوار پروردگارِ دو عالمس، ییٚمۍ یتھ مبارک موقعس پٮ۪ٹھ یتھ بستی اندر بیٚیہِ دیُت ییٚتہِ تۄہہِ برونٛٹھ کنہِ کھڑا گژھنُک توفیق۔ صلوات و سلام ٲسِن تاجدارِ عرب و عجم حضرت پیغمبر آخر الزمان احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن، تِہنٛدِ طفیل جمیل انبیاء کرامن، صحابہ کبارن، من المہاجرین و انصارن، تابعین، تبع تابعین، ازواج مطہرات، شہداء کاملین، علماء دین، مجتہدین، مجددین، مفسرین، محدثین، مقدمین، مؤخرین، سلام علیہم الی یوم الدین اجمعین، اجمعین، اجمعین۔ اللہ تعالیٰ ہس منگو نومن سید پاکن ہٕنٛدِ وسیلہٕ خدائے ذوالجلال کٔرِن ییٚتٮ۪تھ جمع سپدن والٮ۪ن ہٕنٛدۍ حاجت روا، سٲنِس حالس پٮ۪ٹھ کٔرِن رحم، سانٮ۪ن اہل و عیالن پٮ۪ٹھ کٔرِن رحم، تہٕ یِمو مقاصدو تہٕ یِمو مطالبو سان ییٚتٮ۪تھ حٲضری دِنۍ مُمکِن سپٕز، اللہ تعالیٰ کٔرِن تِم سٲنۍ حاجت روا، تِمن وۄمیزن پھٔلرٲیِن گُلزار، تہٕ خاصتاً مُلکِ کشمیٖرس کٔرِن نارس گُلزار، مُلکِ کشمیٖرس کٔرِن نارس گُلزار، مُلکِ کشمیٖرس کٔرِن نارس گُلزار۔ چوٗنٛکہِ بسلسلہ عرس پاک چھُو تُہۍ فی ؤری ییٚتٮ۪تھ یہِ محفل مناوان، مگر تاہم مےٚ تہِ گوٚو واریاہ کال یور یِوان، پٔتمیو واریاہو ؤریو پٮ۪ٹھ۔ تہٕ ماشاء اللہ، یہِ مسجد شریف ٲس نہٕ ییٚتٮ۪تھ کینٛہہ، یہِ تہِ چھو تۄہہِ تعمیٖر کٔرمٕژ، اَمہِ سلسلہٕ چھُ مُبارکٕے تۄہہِ۔ تہٕ مگر اکھ چیٖز یُس فی ؤری ییٚتٮ۪تھ لبنہٕ آو اور ییٚمِچ مےٚ فی ؤری گُزٲرِش کرے ییٚتہِ کِس انتظامیَس، سُہ گوٚو یُس یہِ میلہٕ کُچیل چھُ ییٚتہِ لگان، میلہٕ چھُ لگان، یَتھ أسۍ کٲشِر پٲٹھۍ مٲلہٕ چھُ لگان، خواتیٖنن ہُنٛد تہٕ مردو زنن ہُنٛد چھُ اختلاط زبردست آسان۔ یہِ چھُ زبردست گۄناہ، واریاہ زیادٕ گۄناہ۔ تہٕ اَتھ کرو نہٕ سپورٹ، تہٕ اَتھ سپورٹ کرُن چھُ گۄناہ۔ تہٕ تاہم چھُ یہِ حق بنان، یہِ حق واتان مُبلغس، تاکہِ خدا گژھِ نہٕ تٔمِس پگاہ یِمن چیٖزن مُتعلق رٹُن۔ مےٚ ووٚن فی ؤری یوٚتَتھ وٲتِتھ، کُنہِ تہِ بہانہٕ کٔرۍتو یہِ چیٖز بنٛد کہِ یُس یہِ میلا کُچیلا نیٚبرٕ کنہِ لٔگِتھ چھُ، ماجن بیٚنٮ۪ن چھُنہٕ تگان بوزنُے أسۍ کوٚت چھِ آمٕتۍ تہٕ کیٛاہ کرنہِ چھِ آمٕتۍ۔ تہٕ یِم وۄنۍ سٲنۍ جوان چھِ، تِم تہِ چھِ ییٖتۍ گُمراہ سپٕدمٕتۍ، ییٖتۍ گُمراہ سپٕدمٕتۍ، ییٖتۍ گُمراہ سپٕدمٕتۍ کہِ نیٚبرٕ کنہِ چھِ تِم بنڈس پٮ۪ٹھ أنٛدرٕ نٮ۪بر نژان۔ یہِ چھُنہٕ کٲنٛسہِ خیال گژھان کہِ اگر ییٚتٮ۪تھ کٲنٛسہِ ہٕنٛز موج بیٚنہِ چھِ، خبر میٲنۍ موج بیٚنہِ تہِ ما آسہِ ییٚتٮ۪تھ۔ اگر یہِ جوانس احساس گژھِ کہِ کٲنٛسہِ ہٕنٛز موج بیٚنہِ چھِ ییٚتٮ۪تھ، خبر میٲنۍ موج بیٚنہِ تہِ ما آسہِ۔ اگر نہٕ میٲنۍ موج بیٚنہِ آز چھِ، خبر پگاہ میٲنۍ کوٗر تہِ ما آسہِ یوٚتَتھ یِوان۔ تہٕ یِم چیٖز گژھان أکِس جوانس فِکرِ ترٕنۍ، مگر سٲنۍ جوان قومن چھُ یِم چیٖز فراموش کٔرمٕتۍ۔ یِہوٚے وجہ چھُ، خدا بچٲیِن، خدا بچٲیِن، مُسلمان چھُ وٕنکیٚس ذلتٕچ زندگی پوٗرٕ دُنیاہَس منٛز گُزاران۔ اگر أسۍ پوٗرٕ دُنیاہَس منٛز وٕچھو، مُسلمان قومٕے چھُ سُہ قوم یُس وٕنکیٚس پوٗرٕ ورلڈس اندر، دُنیاہَس اندر اکھ مفلوٗج تہٕ بے غیرت تہٕ بیٚیہِ وَنو أسۍ بے عزتی ہٕنٛز زندگی چھُ گُزاران، سُہ چھُ صرف مُسلمان۔ اور وجہ چھُ اَتھ اَسہِ پَنٕنۍ یِم یِتھی کار۔ کیٛازِ اللہ تعالیٰ ییٚلہِ کُنہِ قومَس چھُ وٕچھان گُمراہ گژھان، پَتہٕ چھُ تِمَن پٮ۪ٹھ مُسلط کران تِتھٮ۪ن ظٲلمَن تہٕ تِتھٮ۪ن جٲبرَن، یِمَن برونٛٹھ کَنہِ نہٕ پَتہٕ اُف کَرُن تہِ چھُ روا آسان کینٛہہ۔ اور وہ ہم پوری دنیاوی لیول پہ، عالمی سطح پہ دیکھ رہے ہیں۔ بہٕ کَرٕ پَنٕنۍ پٲٹھۍ یِمَن گُزٲرِش، چلو کانٛہہ یور اَژِ نہ اَژِ، اَسہِ چھُنہٕ تَتھ سۭتۍ غرض کینٛہہ، مَتہٕ ٲسۍتَن أسۍ کَروا کٲنٛسہِ تھَپھ، ییٚتیُک انتظامیہ کَرِ کٲنٛسہِ تھَپھ، مگر کم از کم چھِ بٲنٛگِس بانٛگ دِنۍ وٲجِب۔ یاد تھٲیزیو، بٲنٛگِس چھِ بانٛگ دِنۍ وٲجِب، اگر نہٕ بٲنٛگۍ بانٛگ دِیہِ، أمِس رَٹہِ خۄدا۔ یَتھ گژھِ نہٕ پَتہٕ تَمہِ قومٕچ بٲش گژھٕنۍ کہِ جبریٖل امیٖنَس آو وَننہٕ، اَتھ قومَس کر سا تعلق پٮ۪ٹھ۔ دوٚپنَس، حضرت، اَتہِ حظ چھُ صاحب اَکھ، یہِ حظ چھُ ذِکرِ خۄدا کران، یہِ حظ چھُ بَڑٕ عٲبِد، یہِ حظ چھُ بَڑٕ زٲہِد، یہِ حظ چھُ بَڑٕ مُتقی، یہِ حظ چھُ بَڑٕ پارساز، یہِ حظ چھُ بَڑٕ زبردست نٮ۪مازِ گُزار۔ یہِ چھُ آسان راتَس دۄہَس چٲنِس عبادتَس منٛز۔ تہٕ یہِ چھُ آمُت، قولن منٛز چھُ آمُت کہِ دوٚپہَس، تَلہٕ حظ یہِ بَرُن تَلہٕ تہٕ پٮ۪ٹھٕ بَرُن سُہ قوم۔ حضرت، أمِس کیٛاہ خطا گوٚو؟ أمِس گوٚو یِہوٚے خطا، امرِ معروف کوٚر أمۍ فراموش۔ یعنی أمِس اوس حق بنان بانٛگ دِنۍ، أمۍ کٔر بانٛگ دِنۍ بنٛد۔ وۄنۍ کیٛاہ کرِ اُہُنٛد اللہ اللہ کرُن؟ توے أسۍ دِمو بانٛگ، پتہٕ یور اَژِ کانٛہہ یا نہ اَژِ، کٲنٛسہِ خۄدا پتہٕ توفیٖق دِیہِ یا نہ دِیہِ۔ چلو، أسۍ دِمو بانٛگ، یِمن کرو أسۍ گُزٲرِش، یا نیٖرتو گرے تہٕ یا أژۍتو اندر۔ ییٚلہِ خۄدا دیٖوٕ توفیٖق، ییٚلہِ رسوٗلِ خۄدا صلی اللہ تعالیٰ علیہ وسلم دیٖوٕ توفیٖق، یِمن کرو مردن حضراتن، جوان حضراتن گُزٲرِش، أژِو اندر، ؤلِو بِہِو، بلکہِ کانٛہہ آلو سیوٚد گوٚو۔ خواتیٖنن کرو گُزٲرِش، تُہۍ نے گرِ نٮ۪ماز پران تہٕ یور کیٛاہ کرنہِ آیوٕ؟ تہٕ امامنا امام اعلیٰ حضرت الشاہ امام احمد رضا خان علیہ رحمت و رضوانن ہُنٛد چھُ یہِ فتاوا۔ تِمن آو پرٛژھنہٕ کہِ خواتیٖن گژھنا یِمن جایَن، ییٚتٮ۪تھ یہِ آستان آسہِ، بُزرگ آسہِ کانٛہہ؟ گژھُن تہِ اوس پوٚزُے، وۄنۍ آو تِمن وقتی تناظر یہِ سوال کرنہٕ، ہے وقت چھُ خراب، تُہۍ ؤنۍتو خاتوٗن گژھیا؟ تورٕ فرموو حضوٗرو، حضرت اعلیٰ حضرت حضوٗرو فرموو تورٕ، فرمووُکھ، تُہۍ کیٛاہ وَنان، تور کیٛاہ کرنہِ گژھِ؟ ییٚمہِ ساتہٕ سۄ گرِ چھِ نیران، تُہۍ وٕچھِو تٔمِس کۭژاہ لعنت چھِ آسان پتہٕ پتہٕ دوران۔ تٔمِس وٕچھِو تُہۍ، تٔمِس کۭژاہ لعنت چھِ آسان سایہِ کٔرِتھ۔ سُہ چھُ یِتھنٕے ہِوٮ۪ن، تٔمِس نہٕ کینٛہہ۔ یۄس کُنہِ مُراد گژھِ، پتہٕ آسہِ باپردٕ، پتہٕ گژھِ نہٕ مردن سۭتۍ شٲمِل کینٛہہ، تہٕ قبرِ ہِنٛدِ زیارتہٕ نِش روزِ دوٗر۔ تِتھۍ کروکھ نہٕ اتھ منٛز شٲمِل کینٛہہ۔ مگر یِم کٲشِر پٲٹھۍ یُس حال آج ہم یہاں پہ دیکھ رہے ہیں، اور صرف یہاں پہ نہیں بلکہ أسۍ وٕچھو پننٮ۪ن مُختٔلِف زیارت گاہن پٮ۪ٹھ، تقریباً سارنٕے زیارت گاہن پٮ۪ٹھ ییٚلہِ أسۍ وٕچھو، یُس اَسہِ حال آز نظرِ چھُ گژھان، یِم تَتِکۍ وۄنۍ مُجاوِریٖن حضرات چھِ، کٲشِر پٲٹھۍ تَتہِ حظ یِمن تِم ریٚش ویش چھِ وَنان، تِمن کیٛاہ اَتھ سۭتۍ؟ تِمن گژھن کُنہِ پٲٹھۍ پننہِ رۄپیہِ 10 پَکنہِ، ورنہ سُہ اوس خانقٲہی نظام، تِم مُجاوِریٖن ٲسۍ آسان، تِم ریٚش حضرات ٲسۍ آسان، یِم تور ییٖہن تِمن تربیت کرنہٕ خٲطرٕ، تِمن وَتھ خٲطرٕ، تِمن أمِس صاحبہٕ سٕنٛز تعلیٖم دِنہٕ خٲطرٕ۔ أمِس صاحبہٕ سٕنٛز تعلیٖم کیٛاہ چھِ؟ مگر تِمو ترٛوو سُہ خانقٲہی نظام، تِمو روٚٹ وۄنۍ کیٛاہ؟ یُس یہِ اورٕ یی، تٔمِس وَن، "وَلہٕ ترٛاو نیاز۔" ہتا أمے نیاز صدقہٕ خٲرات تھوٚمُت، ژےٚ لَگہِ ہے یہِ۔ أمے زکوٰۃ أنمٕژ اورٕ، صدقہٕ خٲرات اوٚنمُت، ژےٚ لَگہِ ہے یہِ۔ کٲشِر پٲٹھۍ تِمو کوٚر سُہ فراموش، یُس سُہ خانقٲہی نظام یُس اولیاء کاملینن ہُنٛد اوس۔ تِم چھِ آز تَتٮ۪تھ کیٛاہ، صرف اگر أسۍ وَنو معٲفی دِیِو، اگر تِمن تام یہِ کَتھ واتہِ، معٲفی گژھن دِنۍ، مگر تِم چھِ کٲشِر پٲٹھۍ أکِس نٔیِس انداز کِس زن تہٕ بیٚچھن صوٗرتس منٛز تَتٮ۪تھ۔ سٲری معتقدیٖن یا زائرین چھِ گژھان تور پنٕنۍ حال باونہِ کمن؟ تِمن صاحبن منٛگہٕ منٛگ کرنہِ، وسالتٕچ منٛگہٕ منٛگ کرنہِ۔ تُہۍ وٕچھِو، یِم تتٮ۪تھ چھِ بِہِتھ، تِم منٛگان یِمن، یِم تور گژھان چھِ تتہِ کینٛہہ حٲصِل کرنہٕ۔ یہ ان کا حال بنا ہے۔ تِمن چھِ یہِ ذمہٕ دٲری، مٲلِس ماجہِ چھِ یہِ ذمہٕ دٲری، وقتہٕ کٮ۪ن مُبلِغن چھِ یہِ ذمہٕ دٲری، وقتہٕ کٮ۪ن زعماہن، اگر نہٕ حکوٗمت چھُ اسلٲمی حکوٗمت، مگر جتنے بھی زعمائے وقت ہیں، یِمن چھِ یہِ ذمہٕ وٲری۔ شریعت ییٚتٮ۪تھ تار تار گژھان آسہِ، شریعت ییٚتٮ۪تھ کٲشِر پٲٹھۍ أسۍ وَنو نیٖلام گژھان آسہِ، خدا بچٲیِن یہِ لفظ استعمال کرنہٕ خٲطرٕ، تو تتٮ۪تھ چھُ برونٛٹھ کُن یُن اور ان چیزوں کے لیے حتمی کوئی ایسا قدم اٹھانا ہے جن سے یہ چیزیں رک جائے، ورنہ ہمیں اس چیز کے لیے تیار رہنا ہے کہ پگاہ پرٛژھِ پروردگار اکہِ اکہِ سارنٕے اسہِ یِمن چیٖزن برونٛٹھ کنہِ کہ تُہنٛدٮ۪ن نظرن تل تۄہہِ برونٛٹھ کنہِ کیٛاہ اوس سپدان اور آپ نے ان چیزوں کو لے کر کیا کیا۔ تتھ منٛز چھُکھ ژٕ تہِ، تَتھ منٛز چھُس بہٕ تہِ۔ یِنہٕ تُہۍ ؤنِو مولوِیَن یی پرٛژھنہٕ، بلکہِ یَتھ اُمتَس آو اَننہٕ، یَتھ اُمتَس فرموو اللہ تعالیٰ ہَن، "كنت خير أمة"، تُہۍ ژٲرِوٕ مےٚ باقیو اُمتو منٛز، تُہۍ آیوٕ ژٲرِتھ کڑنہٕ، تُہۍ آیوٕ چھٲنی دِتھ کڑنہٕ، تُہۍ آیوٕ پرنِس کڑنہٕ، پرنِس کڑنہٕ۔ اور غرض کیٛاہ اوس؟ تُہۍ کیٛازِ آیوٕ ژارنہٕ؟ تُہۍ کیٛازِ آیوٕ گارنہٕ؟ تُہۍ کیٛازِ آیوٕ پرنِس تہٕ چھانہِ کڑنہٕ؟ "أخرجت للناس"۔ ہاں؟ تُہۍ آیوٕ بیٚیہِ سٕنٛدِ خٲطرٕ ژارنہٕ، لوٗکن ہٕنٛدِ خٲطرٕ ژارنہٕ، صرف پننہِ خٲطرٕ نہٕ کینٛہہ کہ آپ اپنے آپ کو کسی طرح خدا کی غضب سے بچائے، عذاب سے بچائے، بلکہ تۄہہِ آیہِ ذمہٕ دٲری دِنہٕ، تۄہہِ منٛز ٲس سۄ کیپیبلٹی کہ تُہۍ ہیٚکِو یہِ ژٲلِتھ، اسی لیے تم کو چنا گیا، اسی لیے تم کو الیکٹ کیا گیا ہے، سلیکٹ کیا گیا، الیکٹ کیا گیا ہے، تاکہ تُہۍ ییٚتٮ۪تھ بُرٲیی ٲسِو وٕچھان، ییٚتٮ۪تھ اچھٲیی ٲسِو وٕچھان، تَتٮ۪تھ ٲسِو شابٲشی دِوان۔ اور ییٚتٮ۪تھ تُہۍ بدی ٲسِو وٕچھان، تُہنٛزن نظرن تل آسہِ غلط گژھان، تُہۍ ٲسِو نہٕ کلس امہِ ساتہٕ ژادر وٕٹھان کینٛہہ۔ تُہۍ ٲسِو نہٕ امہِ ساتہٕ پوٚت کھورِ واپس نیران کینٛہہ۔ تُہۍ ٲسِو نہٕ امہِ ساتہٕ أچھ ٹُوان کینٛہہ، بلکہ آپ وہاں پہ کھڑے ہو کے پہلے ہاتھوں سے اسے روکنے کی کوشش کر لو گے۔ اگر نہٕ وۄنۍ یوٗت طاقت آسہِ زمانٕکۍ اعتبارن تۄہہِ تھوٚمُت، کم از کم زبان سے وہاں پہ روکنے کی کوشش کر لو گے۔ ہاں، اگر نہٕ وۄنۍ تیوٗت طاقت تہِ آسہِ زمانٕکۍ اعتبارن تۄہہِ تھوٚمُت، مگر کم از کم آپ ان چیزوں کو لے کر اس سے نفرت کرو گے۔ ہاں؟ "من رأى منكرا"، فرمو حضورو، ہاں، ییٚمۍ یِم قصہٕ وٕچھ، تٔمِس چھُ گۄڈٕنیُک جہاد کرُن، جہاد بالید، پننیو اتھو سۭتۍ جہاد کرُن، کہ اس کو اپنے زور سے روکنا ہے، اپنے فورس سے روکنا ہے۔ "ولم يستطع"، حضورو فرمو، وۄنۍ زن آسہِ نہٕ أمِس جوانس یہِ طاقت، یہِ ہیٚکہِ نہٕ زور زبردستی کٲنٛسہِ کٔرِتھ، کم از کم گژھِ أمِس دوٗرِ ونُن، ہتا ٹاٹھیا، ژٕ مےٚ مانکھ یا نہ مانکھ۔ ہاں، ژےٚ شرارت کھٔژِ نَے یا مہ کھٔژِ نَے، ژےٚ مےٚ واپس وتھ، بے عزتی کر، کیٛاہ کر، تیری بے عزتی مجھے گوارا ہے، مگر یہِ چھُم نہٕ گوارا، یہِ چھُم نہٕ گوارا کہ پگاہ کیٛاہ رٹہِ مےٚ خۄدا یتھ کتھِ پٮ۪ٹھ کہ تیرے سامنے یہ ہو رہا تھا اور آپ نے لب کشائی بھی نہیں کی۔ اس لیے اے جوان میانہِ بایہِ، تو کیا سمجھے کیا نہ سمجھے، آپ کا ریسپانڈ واپس کیا ہو کیا نہ ہو، مگر بہٕ ونے تو غلط تھا، غلط ہے، غلط کر رہا ہے، تو اس سے باز آ جا۔ ہاں؟ تہٕ یہِ چھُ شریعتُک حُکُم، فرمووُکھ، اگر نہٕ یوٗت طاقت تہِ آسہِ، فبالقلب، ذاک اضعف الایمان۔ توتہِ اگر نہٕ وۄنۍ یوٗت طاقت تہِ آسہِ، کلہٕ پھِرِ، نفرت چو نگاہو وٕچھزیو۔ ہاں؟ ہاں؟ شرارتہٕ ہوٚت نگاہو وٕچھزیو، نفرت چو نگاہو وٕچھزیو تہٕ نیٖزیو پانس اتٮ۪تھ۔ اور اسے محسوس ہونا چاہیے کہ میں اچھا اگر کر رہا ہوتا، یہِ پھیرِ ہا نہٕ امہِ آیہِ۔ بہٕ چھُس بُرٕ کران، یہِ ژوٚل توے مےٚ نِش۔ اسے احساس ہونا چاہیے آپ کے منہ پھیرنے سے۔ چون بُتھ پھیرنہٕ سۭتۍ گژھِ أمِس احساس گژھُن، بہٕ چھُس غلط کران۔ مگر فرمووُکھ، اگر ژٕ یُتُے ہٮ۪ککھ کٔرِتھ، ذاک اضعف الایمان۔ فرمووُکھ، یہِ چھُ ایٖمانُک اکھ آخری درجہٕ اور ایمان کی کمزوری ہٕنٛز چھِ علامت کہ تم نے ہاتھوں سے کچھ نہ کیا اور تم نے زبان سے کچھ نہ کیا، آپ نے صرف دل میں نفرت اور منہ پہ نفرت اور چہرے پہ اور ماتھے پہ نفرت کا اظہار کر کے یہاں سے اپنی راہ لی۔ فرمووُکھ، یہِ چھُ ایٖمانُک لاسٹ درجہٕ، غایت، یہِ چھُ کمزور ایٖمٲنی ہٕنٛز علامت۔ چلو، ہم کچھ نہیں کر سکتے ہیں، بار بار ونو، سٲنۍ چھِ یہِ بانگ دِنۍ۔ تہٕ آز چھِ چلان عرس پاکِ غوث الاعظم پیرانِ پیر میران محی الدین الشیخ سید شاہ عبد القادر۔ زورٕ پہن وۄنۍ ییٖتیٛاہ توتٮ۪تھ چھُو تۄہہِ، تۄہہِ دیُتوٕ توفیٖق اللہ تعالیٰ ہن، مگر تُہُنٛد توفیٖق بٔنِن تُہٕنٛدِ شوقُک تہِ ضامن، تُہُنٛد توفیٖق بٔنِن تُہٕنٛدِ شوقُک تہِ بٔنِن یہِ علامت۔ اللہ تعالیٰ دِیٖنو تۄہہِ شوقہٕ سان ییٚتٮ۪تھ بوزنُک توفیٖق۔ چلو ہم بات کر لیں گے، ہم نے کوئی حق ادا کرنا ہے۔ أسۍ چھِ یور حق ادا کرنہِ آمٕتۍ۔ حق ادا کیٛاہ کرنہِ چھِ آمٕتۍ؟ یِمو چھُ اَسہِ مِنت تھٲومٕژ اور ان کے نام لیوا آج تک زندہ ہے۔ أسۍ چھِ یِہُنٛد تذکر کران، ان کے نام کو اللہ نے زندہ رکھا ہے۔ اَسہِ چھُ صرف بناوان بٲیِس اَمہِ نامہِ مبارکہٕ کہِ پرچارُک۔ ہاں؟ زندٕ تھاون وول چھُ ذاتِ پاکِ حضرتِ، بس ہم شامل ہو رہے ہیں کہ جن کے ذریعے سے ان مبارک ناموں کو اللہ تعالیٰ زندہ رکھتا ہے کہ ہم ان صفوں میں کسی شمارے میں آ جائے۔ بس یُتُے چھُ، ہم شمارے میں ہیں، ورنہ نیٚبٕرۍ کِنۍ کوٗتاہ جشن چھُ، ورنہ نیٚبٕرۍ کِنۍ کۭژاہ چھِ وٕنکیٚس حظ یہِ کٲشِر پٲٹھۍ ہنگامہ آرٲیی جشن ہے۔ جوانوں کا یہ دل چاہتا ہوگا کہ ہم جائیں، وہاں سے گھوم کے آئیں، یہاں سے چلیں، یہاں سے گھوم کے آئیں، وہاں کو چلیں، مگر پھر بھی اپنے دل پہ قابو کیے ہوئے یتھ محفلہِ منٛز بِہُن، یتھ مسجد منٛز بِہُن، یہ کوئی اسے روکے ہوئے ہے۔ یہِ چھُنہٕ این سعادت با زورِ بازو نیست۔ یِنہٕ تُہۍ ؤنِو کہ ہم خود یہاں پہ بیٹھے ہوئے ہیں، کوئی ہے، یہ کوئی اسپرچوئل پاور ہے جو آپ کو یہاں پہ بٹھائے ہوئے ہے۔ ہاں، یِنہٕ تُہۍ ؤنِو، کانٛہہ چھُ ییٚتٮ۪تھ پانہٕ بِہِتھ، بُزرگ بیوٗٹھ ییٚتٮ۪تھ پانہٕ، جوان بیوٗٹھ کانٛہہ، یُس یہِ نیٚبرٕ کنہِ نژان چھُ آوارہ، یہ خود نہیں گھوم رہا ہے، کوئی اسے گھما رہا ہے۔ جو یہ ماں بیٹیاں وہاں پہ آ رہی ہے، لا يخلون رجلا ونساء إلا ثالثهما الشيطان۔ حضورو فرمو، ییٚتٮ۪تھ تۄہہِ یُتھ حال آسہِ کہ مرد و خواتین ایک جگہ پہ تنہائی میں انہِ گٹہِ رات کیُتھ دۄہلہِ تنہائی منٛز گھوم رہے ہیں، آوارہ گھوم رہے ہیں، ایک دوسرے سے مل رہے ہیں، ہاں، مجلس آرائیاں ہو رہی ہے، دربار چھِ یِوان ژٹنہٕ، ہاں، یُتھ ماحول چھُ کریٹ یِوان کرنہٕ۔ فرمو حضورو، زور پہن پٔرِو، فرمو حضرت رسول خدا، فرموکھ ثالثهما الشيطان، شیطان چھُ یِمن منٛز آسان نژان۔ تو یہ خود گھوم نہیں رہے ہیں، کوئی انہیں گھما رہا ہے، اور آپ خود نہیں بیٹھ رہے، کوئی آپ کو بٹھا رہا ہے۔ اللہ تعالیٰ ہس منٛگو، پروردگار، ییٚمۍ أسۍ بیٚہنٲے، تُل تٕہنٛدسٕے سایس اندر۔ تہٕ أسۍ چھِ آز ییٚتٮ۪تھ سالانہ عرس پاک مناوان، نۄمن ساداتِ پاکن ہُنٛد۔ یتھ تواریٖخس اندر چھُ آمُت تہٕ بُزرگن نِش چھُ بوٗزمُت کہِ ییٚتٮ۪تھ چھِ یتھ بستی اندر میلہوٗر چھِ، یتھ شاہوٗرہ میلہوٗرس اندر، ییٚتٮ۪تھ چھُ ستن ساداتن ہُنٛد ٲخری آرام گاہ۔ اکھ چھُ ہُتٮ۪تھ مینس پٮ۪ٹھ چھُ اکھ آستانہِ مُبارک، ییٚتٮ۪تھ چھُ بیٛاکھ آستانہِ مُبارک۔ امہِ علاوٕ تہِ چھِ کینٛہہ آستانہِ مُبارک نُمایاں، کینٛہہ چھِنہٕ اتھِ یِوان۔ مگر بُزرگو سانیو ووٚنمُت، اسہِ بوٗزمُت کہِ ییٚتٮ۪تھ چھِ ستھ صاحب دپان، یِمن منٛز خواتیٖن تہِ چھِ، ہاں، یِمن منٛز خواتیٖن چھِ، یِمن سارنٕے چھِ نسبت حضرت رسول خدا صلی اللہ تعالیٰ علیہ وسلم۔ زور پہن ٲسۍزیو درود پاک پران، ہاں؟ یِمن سارنٕے چھِ کس سۭتۍ نسبت؟ رسول خدا صلی اللہ تعالیٰ علیہ وسلمن سۭتۍ۔ کۄس نسبت؟ اکھ گوٚو نسبت روحٲنی۔ ون زور، اکھ گٔے نسبت، زور پہن ؤنِو، اکھ گٔے نسبت، یتھ متعلق حضورو فرمو، کل تقی عالی، پرٛٮ۪تھ کانٛہہ سُہ صاحب ییٚمۍ پننہِ روحُک سودا مےٚ سۭتۍ کوٚر، ییٚمۍ پننہِ روحُک سودا مےٚ سۭتۍ کوٚر، روحٲنی سودا مےٚ سۭتۍ کوٚر، فرموکھ، تقی عالی، یہِ روٚٹ زن تہٕ مےٚ منٛگتہٕ۔ یہِ فرمو حضوٗرو، یہِ روٚٹ زن تہٕ مےٚ منٛگتہٕ۔ فرموکھ، پرٛٮ۪تھ کانٛہہ صاحب اگر نہٕ میانہِ نسلہِ پاکہٕ منٛز آو کینٛہہ، مگر أمۍ کوٚر مےٚ سۭتۍ روحٲنی سودا۔ فرموکھ، بہٕ ترٛاوَن نہٕ پَر ژھیوٚن کینٛہہ، اگر نہٕ میانہِ نسلہِ پاکہٕ منٛز آو کینٛہہ تہِ، مگر تو پتہٕ تہِ زن تہٕ چھُ مےٚ یہِ منٛگتہٕ نیٚچوٗ۔ زن تہٕ چھُ مےٚ یہِ منٛگتہٕ نیٚچوٗ۔ تہٕ فرماوان، کل تقی عالی، پرٛٮ۪تھ کانٛہہ روحٲنی بُزرگ، پرٛٮ۪تھ کانٛہہ ولی خدا، پرٛٮ۪تھ کانٛہہ صاحب، پرٛٮ۪تھ کانٛہہ متقی پارساز، ولی، قطب، ابدال، ییٚمۍ روحٲنی سودا کوٚر تتھ ذاتِ پاکس سۭتۍ، یہِ چھُ حضور صلی اللہ تعالیٰ علیہ وسلم سُنٛدُے اکھ فرزند۔ زن تہٕ چھُ یہِ منٛگتہٕ فرزند۔ منٛگتہٕ فرزند مطلب گوٚو یُس نہٕ پننہِ ذٲتی نسلہِ پاکُک آسہِ کینٛہہ، مگر أمِس آسٮ۪کھ دِژمٕژ قائم مقام جاے اتھ نسبہِ پاکس منٛز۔ ٹھیٖک چھا؟ أمِس چھَنہٕ سۄ ذاتِ مُبارک یۄس حضوٗرن ہِنٛز ذاتِ مُبارکہ چھِ، مگر حضوٗرو روٚٹ یہِ غیر ذات آسنہٕ باوجوٗد تہِ پننٮ۪ن اولادن منٛز شٲمِل، دوٚپُن، یہِ تہِ چھُ میون۔ یِتھ پٲٹھۍ حضرت زید رضی اللہ تعالیٰ عنہ اوس، اکھ صاحبہ اوس حضرت زید، ہاں؟ یہِ اوس اکھ صاحب صٲبہ حضرت رسول خدا صلی اللہ علیہ وسلمس۔ اعلانِ نبوت برونٛٹھ اوس یہِ أکِس جنگس منٛز آمُت بطورِ مالِ غنیمت، بطورِ مالِ غنیمت۔ اور ییٚمہِ ساتہٕ پتہٕ یہِ مال بٲگرووُکھ اورٕ یورٕ، اورٕ یورٕ، حضوٗرن آو یہِ صاحب حصس۔ اور یہِ روٗد وۄنۍ کٔمِس نِش؟ رسوٗلِ خۄدا صلی اللہ تعالیٰ علیہ وسلمن نِش یہِ روٗد۔ یہِ زید اوس أمِس ناو، ہاں، زید بن حارثہ اوس أمِس ناو۔ تہٕ یہِ روٗد حضوٗرن نِشی واریاہ کال گوٚو، یہِ گوٚو أتۍ بوٚڑ، جوان ووت یہِ۔ اور یہِ چھُ وۄنۍ حضوٗرن خدمتھا کران۔ وقتا اکھ ووت، أہنٛدِ مٲلۍ موج بوٗز کہِ سون نیٚچوٗ چھُ فلٲنۍ مکس اندر، تتہِ چھُ صاحبہ اکھ، ییٚمِس محمد بن عبداللہ صلی اللہ تعالیٰ علیہ وسلم چھُ ناو، تٔمۍ سٕے چھُ حصس منٛز آمُت۔ تِمو أنۍ نفر جورا، مقدم سرپنچ، بیٚیہِ ووٚتھ پیٚتٕر، بیٚیہِ ووٚتھ مام، بیٚیہِ آو أمِس پانہٕ مول۔ دوٚپُکھ، خبر سُہ ترٛایہ تتہِ، نہ ترٛایہ تتہِ، زارٕ پارا کروس، کینٛہہ رۄپیہِ 10 دِموس، کُنہِ پٲٹھۍ اَنون پنُن بچہِ واپس۔ ییٚلہِ یِم اور آے، یِمو کوٚر معلوٗم، حضرت فلٲنۍ صاحب چھُ ییٚتہِ، وُنہِ چھُنہٕ اعلانِ نبوت کوٚرمُت رسوٗلِ خۄدا صلی اللہ علیہ۔ ییٚمہِ ساتہٕ یہِ جنگ اوس گوٚمُت، اَمہِ ساتہٕ اوس نہٕ اعلانِ نبوت کوٚرمُت رسوٗلِ خۄدا، مگر ییٚمہِ ساتہٕ وۄنۍ یِم آیہِ، اَمہِ ساتہٕ چھُ اعلانِ نبوت کوٚرمُت رسوٗلِ خۄدا صلی اللہ علیہ۔ یِمو چھُ اظہار کوٚرمُت کہِ من انا، بہٕ کُس چھُس۔ یِمو چھُ وۄنۍ اعلان کوٚرمُت کوہِ ابو قبیسس پٮ۪ٹھ، اے میانیو ییٚتٮ۪تھ بوزن والیو، بہٕ ہسا پیغمبر صلی اللہ تعالیٰ۔ ییٚلہِ وۄنۍ یِم آیہِ، یِمن دیُتُکھ ایڈریس، ہتہٕ حظ یپٲرۍ گٔژھِو، یپٲرۍ چھُ بنو ہاشمُک یہِ حظ یہِ قبیٖلہ، توٗرۍ گٔژھِو، صاحبہ چھُو تَتے روزان تہٕ تٔتی تٔمۍ سٕے سمکھِو تُہۍ تہٕ تٔمۍ سٕے اَتھِ چھُ سُہ، آ چھُ۔ ییٚلہِ یِم اور وٲتۍ، یِمو کوٚر معلوٗم، اندر ژاے یِم، پنٕنۍ پٲٹھۍ کیٛاہ آسہِ ہا سلامہِ ہُنٛد رٮ۪واج یِمن، تہٕ یِمو کٔر سلام۔ تہٕ یِم ژایہِ اندر تہٕ یِمو وُچھ اَتہِ پنُن فرزند، یِم گٔے زبردست خۄش، اہن سا، یِم اَسہِ بوٗزمُت اوس، غلط چھُنہٕ بوٗزمُت، صحیح چھُ بوٗزمُت، ایڈریس چھُ صحیح۔ تہٕ یِمو کوٚر سلامہ کلامہ پنٕنۍ پٲٹھۍ تہٕ حضوٗرو فرموو یِمن صلی اللہ علیہ وسلمو، ٹاٹھو، تُہۍ کتہِ روزان، تُہۍ کیٛاہ کرنہِ آمٕتۍ؟ یِمو دوٚپُس، حضرت، أسۍ حظ چھِ عرضی ہٮ۪تھ آمٕژ، حضرت، یِتھ پٲٹھۍ حظ یُس یہِ فرزند چھُ، یہِ حظ چھُ ییٚمہِ سُنٛد فرزند، بہٕ حظ چھَس پیٚتٕر، یہِ حظ چھُس مام، یہِ حظ چھُ تَتیُک مقدم، یہِ حظ چھُ سرپنچ، یہِ حظ چھُ بیٚیہِ کانٛہہ، تہٕ یہِ حظ چھُ سون فرزند، أسۍ حظ آیے وۄنۍ یِہوٚے واپس نِنہِ۔ اگر حظ تۄہہِ قۭمَتھ چھُو کَرُن، کٔرِو قۭمَتھ، اگر تۄہہِ کیٛاہ چھُو کَرُن، أسۍ چھِ ٹوٗپۍ ترٛاوان تۄہہِ کھۄرَن تَلہٕ، یہِ دیٖتو وۄنۍ اَسہِ واپس۔ حضوٗرو وُچھ حضرت زیدس کُن رضی اللہ تعالیٰ عنہ۔ آلو کوٚرُس، تَلہ گوٚبرا یوٗرۍ یہِ۔ وُنیُک تام چھُ یہِ بحیثیتِ خٲدِم، خٲدِم مطلب گوٚو نوکر، اَتھ کاشانہِ نبوتس منٛز پلان۔ دوٚپُس، حضرت، تَلہ گوٚبرٕ، مےٚ وَن ژٕ، یہِ کیٛاہ واتی؟ یہِ حظ چھُ مول۔ ہے، یہِ کیٛاہ نسا واتی؟ یہِ حظ چھُم پیٚتٕر۔ اہن حظ، یہِ کیٛاہ واتی؟ یہِ حظ چھُ مام۔ نۄم کیٛاہ واتان؟ یِم حظ ہمساے تٔتی۔ دوٚپنَس، گوٚو چٲنی رِشتہٕ دار چھِ، اَپُز چھُنہٕ وَنان۔ دوٚپنَس، وۄنۍ چھُے ژےٚ اختیار، نہ چھُ مےٚ زارٕ پارٕچ ضوٚرَتھ، نہ چھُ مےٚ مال و دولتٕچ ضوٚرَتھ۔ ژےٚ چھُے اختیار، ژٕ وۄتھکھ تہٕ گژھ مٲلِس سۭتۍ، ژےٚ چھُے اختیار، ژٕ وۄتھکھ تہٕ بیٚہہ ییٚتی۔ میٛانہِ طرفہٕ چھُنہٕ کانٛہہ تہِ اعتراض۔ اُہُنٛد مول موج گوٚو خۄش۔ أمِس کوٚر مٲلۍ آلو، دوٚپنَس، گوٚبرا، وَلا پَکہٕ واپس۔ دوٚپنَس، مالہِ میٛانہِ، بَبہٕ میٛانہِ، ژٕ چھُے ہے مول تالہِ پٮ۪ٹھ۔ مگر مےٚ چھُنہٕ دِلٕے یژھان حضرت رسوٗلِ خۄدایَن ہٕنٛز شفقت أتی ترٛاوٕنۍ تہٕ ژےٚ سۭتۍ نیرٕنۍ۔ ییٚتہِ چھُ سُہ سکوٗن، ییٚتہِ چھُ سُہ محبت، ییٚتہِ چھُ سُہ عزت۔ اے میٛانہِ بَبہٕ، سُہ عزت لَبنہٕ ژےٚ نِش، یُس عزت کٔمِس نِش چھُس لَبان؟ رسوٗلِ خدا صلی اللہ علیہ وسلم۔ ہاں؟ تیرے ٹکڑوں میں پلے، غیر کی ٹھوکر پہ نہ ڈال، جھڑکیاں کھائے۔ مخاطب سپُد رسوٗلِ خۄدایَس۔ دوٚپنَس، أزیُک تام پالن والہِ، وۄنۍ دِیَم از دَکہٕ۔ نہ، أزیُک تام رچھن والہِ، مےٚ نے موج پیٚیہِ نہٕ یاد، مےٚ نے مول پیوٚو نہٕ یاد، مےٚ نے کانٛہہ پیوٚو نہٕ وُنیُک تام یاد۔ از چھِ مےٚ دَکہٕ دِوان، از چھِ مےٚ دَکہٕ دِوان۔ تیرے ٹکڑوں، اعلیٰ حضرت فرماوان، زن تہٕ أہنٛزے زبان، تیرے ٹکڑوں پہ پلے۔ أزیُک تام ٲسۍ پولتھس یا رسول اللہ صلی اللہ علیہ وسلم۔ غیر کی ٹھوکر پہ نہ ڈال۔ ادٕ چھُم مول، ادٕ چھُم مام، ادٕ چھُم پیٚتٕر۔ تِنہٕ حظ لبنہٕ یِمن نِش، ژےٚ نِش لوٚبُم یا رسول اللہ صلی اللہ علیہ وسلم۔ جھڑکیاں کھائے کہاں چھوڑ کے۔ یہِ دِل نہ حظ چھُم نہٕ مٲلِس پتہٕ پتہٕ یژھان نیرُن۔ کیٛازِ ژےٚ منٛز آو مول اَتھِ؟ یہِ نہ حظ چھُم نہٕ یہِ حظ یہِ پیٚترَس نِش یَژھان گژھُن، ژےٚ منٛز آو پیٚتر اَتھِ۔ یہِ نہ حظ چھُم نہٕ مامَس سۭتۍ یَژھان گژھُن، ژےٚ منٛز آو مام۔ ییٚلہِ یہِ کلام کوٚر حضرت زیدو رسوٗلِ خۄدایَس سۭتۍ، یہِ چھُنہ محبتُک کلام؟ تۄہہِ چھُوا یِوان یہِ؟ یہِ کیُتھ کلامہ چھُ؟ مٲلِس دَپہِ، حضرت، ژٕ چھُکھ مےٚ مول، مگر مےٚ تھاو ییٚمِسٕے نِش، بہٕ بیٚہما ییٚتۍ۔ یہِ کیُتھ مொدُر کلام چھُ، ہاں؟ یہِ کیُتھ مۄدُر کلام تہٕ میوٗٹھ کلام چھُ۔ ییٚلہِ یہِ میوٗٹھ کلام کوٚر حضرت زیدو رسول خۄدایس برونٛٹھ کنہِ، رسول خۄدا گٔے خۄش۔ فرمونکھ، میانیو یارو، یِم ییٚتٮ۪تھ چھِو، گواہ روٗزِو، أزیُک تام اوسُم زٲد، اوسُم أزیُک تام خٲدِم، أزکہِ پٮ۪ٹھ چھُم فرزند۔ أزیُک تام اوسُم نوکر، أزکہِ پٮ۪ٹھ چھُم نیٚچوٗ۔ ادٕ چھُم نہٕ نسبی حسبی نیٚچوٗ کینٛہہ، مگر مےٚ روٚٹ زن تہٕ یہِ منٛگتہٕ۔ مےٚ روٚٹ زن تہٕ یہِ، اگر ژٕ شریعتس منٛز منٛگتس تصور چھُنہٕ کینٛہہ، مگر یہِ ٲس رسول خۄداین ہٕنٛز خصوٗصیت۔ تِمو دوٚپُکھ، زن تہٕ روٚٹ مےٚ یہِ منٛگتہٕ، أزکہِ پٮ۪ٹھ روٗزِو سٲری گواہ۔ رسول خۄدایس چھُ زن چھُ۔ یہِ زید تہِ چھُ رسول خۄدایس نیٚچوٗ۔ مول گوٚو یوٗت خۄش، پیٚتُر گوٚو یوٗت خۄش، مےٚ حظ مام گوٚو یوٗت خۄش، یوٗت خۄش نہٕ تِم وٕنیُک تام زانٛہہ چھِ گٔمٕتۍ۔ تِم درٛاے مطمئن گٔژھِتھ کہِ سون بچہٕ چھُنہٕ کٲنٛسہِ خۄدا رٔچھِن ظٲلمس نِش کینٛہہ، سُہ چھُ تِتھِس عٲدِلس نِش کہِ تٔمۍ سٕنٛدِس عدلس برونٛٹھ کنہِ، انصافس برونٛٹھ کنہِ، محبتس برونٛٹھ کنہِ آو مٲلِس ماجہِ ہُنٛد محبت کمتر أمِس نظرِ۔ کمتر گوٚس محسوٗس، اور اسی لیے اس نے حضور کے ساتھ ہی رہنا پسند کیا۔ یہِ سورُے ماجرٕ وٕچھِتھ کہِ أمۍ کُس ورتاو کوٚر حضوٗرس سۭتۍ، دوٚپنس، نہ حظ، تُہۍ کتہِ ترٛاوو، تُہۍ کتہِ ترٛاوو، مےٚ کتہِ یی وندٕ واپس نیرنس یا رسول اللہ۔ صحابہٕ صٲب سُنٛد چھُنہٕ کٲنٛسے ہُنٛد ناو قرآنِ پاکس منٛز۔ اشارٕ چھِ، نامِ مُبارک چھُنہٕ، صرف چھُ یِہوٚے زید یوت یُس قرآنِ پاکس منٛز ناو ہٮ۪تھ کوٚر بیان اللہ تعالیٰ ہن۔ حضوٗرو روٚٹ یہِ، کٲشِر پٲٹھۍ ونو أسۍ، یہِ چھُنہٕ حضوٗرس فرزند، ؤنِو زورٕ، یہِ چھُنہٕ حضوٗرس فرزند، مگر حضوٗرس سۭتۍ کوٚر أمۍ اکھ روحٲنی رشتہٕ قٲیِم۔ جسمٲنی رشتہٕ ما چھُ؟ زورٕ پہن ؤنِو تُہۍ، ییٚمِس ییٚمِس سمجھ چھُ یِوان۔ جسمٲنی رشتہٕ ما چھُ حضوٗرس سۭتۍ؟ جسمٲنی رشتہٕ اوس حضرت عبداللہس، تِم گُزرییِکھ۔ جسمٲنی رشتہٕ اوس حضرت قاسمس، تِم تہِ گُزرے۔ یہِ حظ یہِ حضرت ابراہیمن، تِم گُزرے۔ حضرت فاطمہن سۭتۍ چھُ جسمٲنی رشتہٕ، حضرت خوٗنُک رشتہٕ، حضرت زینب، حضرت ام کلثوم، رقیہ، یِمن سۭتۍ چھُ خوٗنی یا جسمٲنی رشتہٕ۔ حضرت رسول خدا یِم واتنکھ باب صٲب، ہُم ٲسِکھ فرزند۔ مگر زیدس سۭتۍ اگرچہِ یہِ رشتہٕ چھُنہٕ کینٛہہ، أمۍ کوٚر أمِس سۭتۍ روحٲنی رشتہٕ قٲیِم۔ حضوٗرو دِژ روحٲنی یتھ تعلقس پٮ۪ٹھ، روحٲنی رشتہٕ دٲری پٮ۪ٹھ أمِس حضرت زیدس پننٮ۪ن اولادن منٛز جاے۔ یتھ کاشانِ نبوتس منٛز وۄنۍ رسول خدا روزان اوس، اولاد أہنٛدۍ روزان ٲسۍ، أہنٛزٕ کورِ باپردٕ روزان ٲسۍ، باپردٕ الگ روزان ٲسۍ، أتھۍ کاشانِ نبوتس منٛز دِژ حضوٗرو حضرت زیدس جاے۔ ہاں، یہِ چھُ سُہ کاشانِ نبوت یُس کعبہ معظم کھۄتہٕ چھُ اعلیٰ۔ ہاں؟ بلکہ سۄے جاے بہتر پیش حق از کعبہ و تا عرش، سۄے جاے بہتر پیش حق از کعبہ و تا عرش، یتھ جایہِ بِہِتھ پانہٕ سُے سردار مدیٖنس۔ چھُم دوٗر پیومُت گٔژھِتھ روٗدُم سُہ یار مدیٖنس۔ یہِ چھِ سۄ جاے پاک، کعبہٕ پٮ۪ٹھٕ عرشس تام یِم تہِ اعلیٰ مقامات چھِ، تِم سٲری اعلیٰ مقامات چھِ اتھ مقامس کُن، اتھ خاکہِ پاکس کُن وٕچھِتھ رٔشک کران۔ ہاں؟ مس یس تس چھس پانس کھۄنہِ لۄلہٕ وِتھ جانانس۔ مےٚ چھُ پنُن اکھ کلامہ امہِ وزنہٕ لیوٚکھمُت۔ مس یس تس چھس پانس۔ کھۄنہِ لۄل وِتھانان۔ کعبہٕ عرش و آسمانس تمہِ بجہِ رُک ارمانو۔ کعبہٕ پٮ۪ٹھ عرشس تام ارمان کھٮ۪وان، اتھ خاکہِ پاکس کُن وٕچھِتھ۔ أتھۍ جایہِ منٛز یُس جاے حضرت زیدس حضرت رسول خدا صلی اللہ علیہ وسلم۔ اور یِتھ پٲٹھۍ حضرت زید روٚٹ رسول خدایو۔ وَن زورٕ، ییٚمہِ منزلتہٕ، ییٚمہِ نسبتہٕ حضرت زید روٚٹ بحیثیت صاحب صوب رسول خدایو۔ تمے نسبت کوٚرُکھ اعلان، دوٚپُن، یۄس مےٚ جاے دِژ حضرت زیدس، یۄس مےٚ جاے دِژ، وَن زور، وَن زور، یۄس مےٚ جاے دِژ حضرت زید رضی اللہ تعالیٰ عنہس، کل تقی آلی، قیامت کِس صُبحس تام یِم وۄنۍ صاحب یِن، یِم نہٕ میانہِ، یِمن سۭتۍ نہٕ مےٚ خوٗنی یا جسمٲنی رشتہٕ آسہِ، تِمن سۭتۍ، تِم کرن روحٲنی تعلق مےٚ سۭتۍ قٲیِم۔ یۄس مےٚ جاے زیدس دِژٕکھ، سۄے جاے آسہِ تِمن تہِ۔ یۄس مقام حضرت زید، یِہوٚے مقام آسہِ تِمن اولیاء کاملینن، تِمن واصلینن، تِمن قطبن ابدالن، تِمن غوثن، یِمن روحٲنی تعلق آسہِ رسول خدا۔ ہاں؟ وۄنۍ علمدار ملک کشمیر اگر نہٕ بظٲہر سید چھُ کینٛہہ، کتھ کٔرۍزِ سمجھنٕچ کوٗشش۔ اگر نہٕ علمدار ملک کشمیر بظٲہر سید ما چھُ، سید مطلب گوٚو یُس مٲلۍ وطنہٕ یا ماجہِ وطنہٕ رسول خدایس سٕنٛدِس مبارک نسلِ پاکس سۭتۍ رلہِ۔ ٹھیٖک چھا؟ اگر نہٕ علمدارس رلان چھُ کینٛہہ، سُہ چھُ یپٲرۍ تۄہہِ ہمسایی، کۄیہِ منہ زامُت۔ ہاں، کۄیہِ منہ زامُت، اگر نہٕ مول سید چھُس کینٛہہ، اگر نہٕ موج سید زادہ چھس کینٛہہ، مگر رسول خدایو فرموو، أمِس ہا توٚگ روحٲنی تعلق مےٚ سۭتۍ کرُن۔ یِتھ پٲٹھۍ زیدن کوٚر مےٚ سۭتۍ روحٲنی رشتہٕ قٲیِم، أمۍ علمدارن تہِ کوٚر اتھ کۄیہِ منہ کِس غارس منٛز مےٚ سۭتۍ رشتہٕ قٲیِم۔ أمِس ہا کٔرۍزیو وۄنۍ سۄے نظر، أمِس ہا کٔرۍزیو وۄنۍ سۄے نظر یۄس زیدس نظر کٔرِو، مگر سُہ چھُ صاحب صٲب، یہِ چھُ ولی۔ سۄ فرق تھٲیزیو، صاحب تہٕ ولی ولایتٕچ فرق تھٲیزیو، مگر نظر کٔرۍزیو وۄنۍ سۄے یۄس مےٚ کٔر حضرت زیدس۔ یہِ چھُ میٲنِس کاشانِ نبوتس منٛز اولیائی تحت لوایی۔ یِم چھِ میٲنِس اتھ حظ، أسۍ ونو یتھ حظ سایس تل، یِم چھِ میٲنِس رداہس تل، لوا۔ اور تمے آیہِ چھُ وۄنۍ یہِ علمدار، ییٚمہِ آیہِ اتھ تل روٚٹُم حضرت زید۔ اگرچہ حضرت سلطان العارفین شیخ حمزہ مخدومی محبوبی کشمیری رحمت اللہ، زور پہم ٲسِو ونان رحمت اللہ، اگرچہ بظٲہر نسل پاک رلیوس نہٕ رسول خدایس، رلیوس نہٕ، مگر رسول خدایو فرمو، کل تقی آلی، اگر سودا توٚگُس کرُن، یہِ چھُ مےٚ بمنزلتِ حضرت زید۔ کتھ چھےٚ سمجھ یِوان؟ کتھ چھےٚ سمجھ یِوان؟ ہاں، اگر أمِس کیٛاہ توٚگ کرُن، یا تۄہہِ ییٚتٮ۪تھ ہمساے حضرت بابا نصیب الدین غازی رحمت اللہ تعالیٰ چھُنہٕ حظ ییٚتٮ۪تھ روزان ییٚچھِ بیارِ، گٔمٕتۍ چھِوا تور؟ ہاں، اگر نہٕ أمِس نسبتِ پاک چھُ رلان، مگر نبیو فرموس، پروایا چھُنہٕ کینٛہہ، کل تقی آلی، ییٚتٮ۪تھ مےٚ زٲد رٹن، تتٮ۪تھ رٹن سُہ تہِ۔ سُہ تہِ روٚٹُم زن تہٕ منٛگتہٕ، ژٕ تہِ چھُمکھ زن منٛگتَے روٚٹمُت۔ گوٚو اکھ ولی گوٚو سُہ ولی، یِمن روحٲنی نسبت چھُ رسول خدایس سۭتۍ۔ تہٕ حضوٗرو پٲے نہٕ یِم پرٕ کینٛہہ، یِمن دوٚپُکھ، زن تہٕ چھِو مےٚ یِم منٛگتہٕ نیٚچی۔ ؤنِو زورٕ، زن تہٕ چھِ مےٚ یِم منٛگتہٕ نیٚچی۔ یِمن دیُت یہِ اعزاز حضرت رسول خدا صلی اللہ علیہ وسلم۔ مگر یِہنٛدِس سایس تل از أسۍ ییٚتٮ۪تھ جماعت چھِ۔ خبر ژےٚ چھُیا سمجھ یِوان تہٕ مےٚ چھا تگان ونُن؟ خبر ژٕ ما اکھ تنگ میانیو کتھو سۭتۍ؟ ہاں، یِہنٛدِس سایس تل ییٚتٮ۪تھ جمع چھُ، پوٗشنَے یہِ سایہِ۔ آمیٖن تہِ پھوٗرۍ تَنَے۔ پوٗشنَے یہِ سایہِ، ژےٚ تہِ تہٕ مےٚ تہِ، ستہٕ پُترٮ۪ن، دۄن عالمن منٛز بسایہِ جناب محمد۔ یِہنٛدِس سایس تل چھِ، یِم چھِنہٕ منٛگتہٕ نیٚچوۍ رسوٗلِ خۄدایس کینٛہہ۔ یِہنٛدِس سایس تل از ییٚتٮ۪تھ بِہِتھ چھُکھ، یِم چھِنہٕ منٛگتہٕ نیٚچوۍ رسوٗلِ خۄدایس، یِم چھِ پنٕنۍ نیٚچوۍ رسوٗلِ خۄدایس۔ زورٕ پہم حض، شوقہٕ سان، شوقہٕ سان۔ یِم کیٛاہ چھِس؟ پنٕنۍ نیٚچوۍ رسوٗلِ خۄدا صلی اللہ تعالیٰ علیہ وسلم۔ پنٕنۍ نیٚچوۍ مطلب گوٚو، یِہُنٛد نسلِ پاک چھُس رلان حسبن یا نسبن حضرت فاطمتس۔ پرٛٮ۪تھ کانٛہہ شخص یُس یتھ دُنیاہس منٛز یِیہِ، سُہ پیغمبر آسیا، ولی آسیا، عام انسان آسیا، أمِس متعلق چھُ یہِ حتمی فٲصلہٕ خۄداے سُنٛد۔ اُہُنٛد نسل پکہِ أہنٛدِ سۭتۍ برونٛٹھ۔ اُہُنٛد نسل پکہِ، زور پہمتھ ؤنِو، اُہُنٛد نسل پکہِ أہنٛدِس نیٚچوۍ سٕنٛدِ سۭتۍ برونٛٹھ۔ کوٗر یتھ گرس منٛز لگہِ، تٔمِس ترِ سۄے کرٛام۔ سۄ ٲس ڈارن ہٕنٛدِ، سۄ لٔج میٖرن ہٕنٛدِ۔ تُہنٛدٮ۪ن نیٚچوٮ۪ن ونو نہٕ وۄنۍ ڈار کینٛہہ، تِمن ونو میٖر۔ کیٛازِ؟ سۄ لٔج نا میٖرٕ گرس منٛز۔ ٹھیٖک چھا؟ گوٚو، کوٗر چھنہٕ مٲلۍ سٕنٛز ذات پانس سۭتۍ نِوان کینٛہہ۔ وَنہٕ زورٕ، کوٗر چھنہٕ مٲلۍ سٕنٛز ذات داجس منٛز سۭتۍ نِوان کینٛہہ۔ چھا حض؟ یہِ چھُ حتمی فٲصلہٕ پروردگارِ دو عالم سُنٛد آدم سٕنٛدِ پٮ۪ٹھٕ قیامتہٕ کِس صُبحس تام۔ مگر فرموو، کل الحسب والنسب ینقطع، پرٛٮ۪تھ کانٛہہ حسب چھُ تمہِ دۄہ مۄکلان۔ أسۍ ونو کٲشِر پٲٹھۍ، پرٛٮ۪تھ کانٛہہ کرٛام چھُ تمہِ دۄہ مۄکلان۔ پرٛٮ۪تھ کانٛہہ ذات تہٕ کرٛام چھِ کمہِ دۄہ مۄکلان؟ ییٚمہِ دۄہ نہٕ نیٚچوٗ زیٚیہِ کینٛہہ، کوٗرٕے یوت زایہِ، کرٛام مۄکلے أتی۔ گرِ پٮ۪ٹھ اوٚنُکھ کانٛہہ، اَتہِ چھُ یِوان توٚتَتھ تامَتھ ہَتہٕ پھلٲنۍ گَنَے، پھلٲنۍ شیخ، پھلٲنۍ ڈار، یوٚتَتھ تام بُڈٕ چھُ زِندَے۔ بُڈٕ درٛاو، اَتھ ڈار پٮ۪نٛجہِ پیوٚو وۄنۍ ناو گَنَے، اَتھ پیوٚو میٖر، اَتھ پیوٚو بدل ناو۔ کیٛازِ؟ حسب تہٕ نسب چھُ انقطع۔ پرٛٮ۪تھ کانٛہہ حسب تہٕ نسب چھُ توٚتَتھ تام، یوٚتَتھ تام نیٚچوٗ زیٚیہِ۔ نیٚچوٗ زاو نہٕ کینٛہہ، کرٛام مۄکلے أتی۔ فرمووُکھ، الا حسبی، مگر یہِ نظر کٔرۍزیو نہٕ میٲنِس حسبِ پاکس کینٛہہ۔ سارنٕے ہُنٛد مۄکلہِ اگر نہٕ نیٚچوٗ زاو۔ دوٚپُن، مگر میون مۄکلہِ نہٕ کینٛہہ، اگرچہِ مےٚ سٲری اولادِ نٔریٖنہ گُزرے تہِ۔ یہِ فرموو حضوٗرو، سارنٕے ہُنٛد مۄکلہِ اگر نہٕ نیٚچوٗ روٗد یا نیٚچوٗ زاو۔ دوٚپُن، مگر مےٚ بغٲر، مےٚ بغٲر، مےٚ بغٲر۔ یہِ قانوٗن چھُ خۄدایَن باقیَن خٲطرٕ، میانہِ خٲطرٕ نہٕ کینٛہہ۔ میٲنۍ چھِ یہِ تخصیٖص۔ کیٛاہ سنا؟ میون نسلِ پاک پکہِ میانہِ کورِ ہٕنٛدِ سۭتۍ۔ کٲنٛسہِ ہٕنٛز کوٗر نی نہٕ داجس منٛز مٲلۍ سٕنٛز ذات۔ دوٚپُن، مگر ٹاٹھیو، میٲنۍ کوٗر چھِ سۄ کوٗر، یہِ نی میٲنی ذات داجس منٛز۔ فاطمۃ الزہرایہِ دیُت رسوٗلِ خۄدایَس داج۔ کیٛاہ؟ گۄڈٕنیُک داج یِہوٚے پنٕنۍ ذاتِ مُبارک۔ یُتھ داج نہ دِیہِ کانٛہہ، نہ ہیٚکہِ کانٛہہ دِتھ۔ فرمووُکھ یِمو امہِ آیہِ کوٗشِش کٔر یِژھ داج دِنس، تِم ژھٲرزیو جہنمس منٛز نارکِس تختس پٮ۪ٹھ پنٕنۍ جاے۔ تِم ژھٲرزیو جہنمس منٛز نارکِس تختس پٮ۪ٹھ پنٕنۍ جاے، یِم یِژھ کوٗشِش کرن۔ تہٕ حضرت فاطمۃ الزہرا رضی اللہ، زور پہم اگر ؤنِو، دیو کرم کروٕ، دیو رحم کروٕ، نظر کروٕ، عٲجزن کٔرٕن، گوٚو نہ گژھِ کینٛہہ۔ روٗزتو منتظر تُہۍ۔ یہِ ہُمن کرُن اوس، تِم گٔے تہِ کٔرِتھ، أسۍ کرو وۄنۍ تی، یہِ اَسہِ چھُ کرُن۔ گۄڈٕنیُک داج کیٛاہ نیوٗ حضرت فاطمۃ الزہران؟ دوٚپنَس، أمِس گٔے میٲنۍ ذات۔ تَوَے یِم حضرت علی و حضرت فاطمۃ الزہرا سٕنٛدِ نکاح سۭتۍ اولاد آیہِ، تِمن چھِ ونان سید۔ کیٛاہ چھِ ونان؟ تِمن کیٛاہ چھِ ونان؟ کیٛاہ چھِکھ سید ونان؟ حضرت رسول خدایو فرمو فاطمۃ الزہرا تہِ، یہِ چھِ سیدہ۔ أہنٛدٮ۪ن دۄن نیٚچوٮ۪ن، حضرت امام حسن تہٕ امام، وَن زور، امام حسن تہٕ یِمن تہِ فرمووُکھ سیدَ شباب اہل الجنۃ حسن والحسین۔ خبر چھوا ییٚتی؟ فرمووُکھ سیدَ شباب اہل الجنۃ حسن والحسین۔ فرمووُکھ میٲنۍ زٕ گوٚبُر، اکھ حضرت امام حسن، بیٚیہِ امام، وَن زور، امام حسن تہٕ سیدا، یِم چھِو سردار، یِم چھِو سید۔ ؤنِو زور، یِم چھِو۔ فاطمہس فرمووُکھ، ہاں، سیدۃ نساء العالمین۔ یہِ ہسا چھِ عالمیٖنن ہٕنٛزن کورٮ۪ن سردار۔ یِم تہِ دۄن عالمن منٛز کورِ خواتیٖن چھِ، تِمن کۄس چھِ سردارا؟ تَلہٕ حض کانٛہہ ؤنِو زورٕ پہمتھ، حضرتِ۔ بار بار چھُنہٕ آسان وَنُن ؤنِو زورٕ، پانے گژھِ وَنُن زورٕ، ہاں؟ دیٖنو بیدٲری دۄن عالمن منٛز پروردگار، روحٲنی بیدٲری حض۔ فاطمہ زہرا فرمووُکھ یہِ تہِ سیدہ، نیٚچوٮ۪ن فرمووُس یِم تہِ سید۔ وۄنۍ یِم یِمن ہٕنٛدِ مَرِ آے، فاطمہ سٕنٛدِ مَرِ آے، یا تَمہِ پتہٕ حضرت امام حسن سٕنٛدِ مَرِ آے، یا قیامتہٕ کِس صُبحس تام روزِ یِمن یہِ سید لقب سۭتۍ۔ قیامتہٕ کِس صُبحس تام روزِ یِمن یہِ۔ کٔمِس روزِ وۄنۍ یہِ سید لقب سۭتۍ؟ یِم حضرت امام حسن سٕنٛدِ مَرِ یِن یا امام حسین سٕنٛدِ مَرِ یِن، یِم اَمہِ مَرِ یِن، یِمن روزِ سید لقب۔ کیازِ؟ یہِ سید لفظ چھُ یِمن میراثس منٛز توٚرمُت، از میراث جناب محمد۔ وۄنۍ یتھ زمانس منٛز تہِ یہِ نسلِ پاک برونٛٹھ پکہِ، یِمن روزِ توے سید ناو سۭتۍ۔ یِہوے نسلِ پاک گوٚو پکان، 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 پوٗرٕ دُنیاہس اندر آو چھاونہٕ یہِ نسلِ پاک۔ دنیا میں اس وقت کوئی گوشہ بھی نہیں ہے۔ دُنیاہس منٛز چھُنہٕ وٕنکیٚس اکھ گوشہٕ تہِ یتھ منٛز نہٕ کُس حضوٗرن ہٕنٛدۍ اولادِ مبارکہ چھِ، یعنی سادات کرام چھِ۔ ییٚلہِ أسۍ پننہِ ییٚمہِ کٔشیٖرِ ہٕنٛز کتھ کرو، حضوٗرِ پُر نوٗر صلی اللہ تعالیٰ علیہ وسلم سُنٛد یہِ مبارک نسلِ پاک، یِتھ پٲٹھۍ پوٗرٕ دُنیاہس منٛز آفتاب چہِ روشنی ہٕنٛدِ پٲٹھۍ پھٔہلیو، امہِ آفتاب چہِ کینٛہہ زٕژٕ پیٚیہِ یتھ سانہِ کٔشیٖرِ منٛز۔ امہِ آفتابِ نبوت چہِ کینٛہہ زٕژٕ پیٚیہِ یتھ سانہِ کٔشیٖرِ تہِ۔ ہاں، کٔشیٖرِ تہِ۔ تہٕ یِم آیہِ یور، مگر تِمن ہُنٛد اوس نسلِ پاک رلان رسوٗلِ خۄدا صلی اللہ۔ تِمن سارنٕے چھِ أسۍ ونان سید، سید، سید۔ تُہۍ کیٛاہ چھِو ونان؟ سات سادات۔ تُہۍ چھِو ونان ستھ سید۔ تُہۍ کیٛاہ عام ناو ونان؟ ستھ سید پاک۔ سید مطلب کیٛاہ حض گوٚو وۄنۍ؟ یِمن خوٗنُک تہٕ جسمُک اکھ گوٚو، یِم حضرت زید سٕنٛدِ نسبت رسوٗلِ خۄدایو رٔٹۍ، تِم نہٕ کینٛہہ، تِم گٔے منٛگتہٕ۔ مگر بیٛاکھ گوٚو، یِم حضرت فاطمہ زہرا سٕنٛدِ مَرِ آیہِ، یِم پنٕنۍ اولاد، یِم منٛگتہٕ چھِنہٕ کینٛہہ، یِم چھِ پنٕنۍ اولاد رسوٗلِ خۄدا صلی اللہ تعالیٰ علیہ وسلم۔ تۄہہِ چھُو مُبارک، تۄہہِ چھُو تِمو اولادِ پاکو منٛز ستھ اولادِ مُبارکان حصہٕ آمٕتۍ۔ چھُنہٕ حض؟ سید محمد ہمدانی رحمت اللہ، زور پر رحمت اللہ۔ تہٕ بیٚیہِ چھُو تۄہہِ خاص اکھ نسبتہ حضرت امیر کبیر۔ اکھ گٔے یہِ نسبت کہِ یِم چھِ تِہنٛدِ وساطت یور آمٕتۍ۔ ییٚلہِ یور آو نا حضرت، زور ون، زور ون، حضرت امیر علی ہمدانی رحمت اللہ تعالیٰ علیہ، ترٛیٚیہِ لٹہِ آیہِ تِم یور۔ گۄڈٕنِکہِ لٹہِ آیہِ، دِژٕکھ ییٚتہِ نظرہ وظرہ۔ ییٚتہِ اوس بادشاہن پانہٕ ؤنۍ چلان دہلی تہٕ ییٚتہِ اوس چلان فیروز پور کٮ۪ن بادشاہن جنگ، یِمن کٔرٕکھ صلح۔ امہِ پتہٕ گٔے حجس ییٚتی پٮ۪ٹھ۔ ہاں، اَتہِ پٮ۪ٹھ گٔے حجس، گٔے ییٚتے پٮ۪ٹھ گٔے حجس۔ اَتہِ وَنیوس أمۍ حظ شہاب الدین صٲبن، دوٚپنس، "نہ حظ، ژٕ بیٚہہ ییٚتہِ۔" بادشاہ یُس اوس، دوٚپنس، "نہ حظ، ژےٚ سۭتۍ وعدٕ بہٕ یِمہٕ بیٚیہِ۔ ہاں، ژےٚ سۭتۍ وعدٕ۔" ییٚلہِ وۄنۍ حجس گٔے، اَتہِ حجس پٮ۪ٹھ سمے یِم واریاہ، چوٗنٛکہِ تَمہِ ساتُک زمانہٕ اوس ولایتُک زمانہٕ۔ ییٚلہِ حجس پٮ۪ٹھ ٲسۍ گژھان، اَتہِ ییٚلہِ یِکُن نظر ٲسۍ کران، اَتہِ ٲسۍ ؤلی ؤلی آسان۔ آز کیٛاہ چھُ؟ دُفن دلٲزی ہُنٛد زمانہٕ۔ ییٚلہِ آز تہِ کعبہ شریفس منٛز گژھکھ، ییٚمِس کُن نظر کرکھ، یہِ آسہِ ضروٗر دُفن دلاز۔ ژےٚ وٕچھُتھ نہ حظ، واریاہ گٔے نہ تِم، یِمو کُلچن منٛز نیوٗ چرس، بنٛدٕ وَڑٮ۪ن منٛز، ییٚلہِ تِم لۄکٕٹۍ ٲسۍ یَلَے تھووُکھ چرس، ییٚلہِ تِم بنٛد گٔے پتہٕ نیوٗکھ، دوٚپُکھ، "یہِ چھِ أسۍ سبزی نِوان۔" توٚملس منٛز نیوٗکھ چرس۔ ہاں، ییٚلہِ آز ژٕ تتہِ نظر کرکھ، سٲری نہٕ کینٛہہ، سٲری نہٕ کینٛہہ۔ ہاں، فی وقتہٕ چھُ آسان کعبہ شریفس ہُنٛد ابدالن ہُنٛد طواف۔ بلکہ حدیث مبارک چھُ فرمووُکھ، آفتاب کرِ گردش تمہِ دۄہ بنٛد، ییٚمہِ دۄہ یتھ زٔمیٖنس پٮ۪ٹھ ابدال پنٕنۍ شاہ کھالُن تہٕ والُن بنٛد کرن۔ بلکہ 40 اولادن، یا حدیث بخاری چھُ 30 اولادن متعلق، یہِ حظ اقطابن تہٕ ولین متعلق فرمو رسول خدایو، فرمووُکھ، یہِ زٔمیٖن چھُ توٚتتھ تام یتھ حظ آفتاب کھالان تہٕ والان، یہِ زٔمیٖن روزِ توٚتتھ تام، ؤنِو زور، یہِ زٔمیٖن روزِ توٚتتھ تام آفتاب، یوٚتتھ تام یِم 30 قطب تہٕ ولی روزن شاہ کھالان تہٕ والان۔ ابدال الامتی ثلاثون، پرٛٮ۪تھ زمانس منٛز روزن میٲنِس اُمتس منٛز کم از کم، کم از کم، زیادُک تعداد آو نہٕ بیان کرنہٕ کینٛہہ، لویسٹ لیول آیہِ بیان کرنہٕ کٔژ؟ 30۔ کٔژ؟ 30۔ بیٚیہِ جایہِ آو فرماونہٕ، تۄہہِ چھوا پتہ یِم 30 قطب تہٕ ابدال لوان کیٛاہ چھِ؟ یِم قطب تہٕ ابدال، یِم 30 چھِ، یِم کیٛاہ لوان؟ کیٛاہ حظ لوان؟ فرموو رسول رحمت صلی اللہ علیہ وسلم، بہم تمطرون، بہم ترزقون و بہم تنصرون۔ دوٚپُکھ، ہتو آسمان اگر کانٛہہ تریشہِ داما روٗدٕ قطرہ چھُ ترٛاوان، یہِ نہ تُہۍ ؤنِو، یہِ چھُ تُہنٛدِ سۭتۍ ترٛاوان، نہ، یہِ حظ چھُ یِہنٛدِ سۭتۍ ترٛاوان۔ کٕہٕنٛدِ سۭتۍ؟ یِمن 30 پاک بازن ہٕنٛدِ سۭتۍ۔ اور زٔمیٖن اگر کانٛہہ سبزی کُلا، مٮ۪وٕ، فصلہ چھِ کھاران، یہِ نہ تُہۍ ؤنِو، تۄہہِ کٔروٕ یوٗت زبردست آبہٕ پوشی یتھ، دوا پوشی یتھ، توے ووت نہٕ یوٗت سکیپ، توے درٛاے ژوٗنٛٹھۍ اصل۔ یہِ نہ ژٕ ونکھ، یہِ گوٚو چانہِ ییٚمہِ، یہِ حظ یہِ، امہِ دوا سۭتۍ، چانیو نٮ۪نٛدو سۭتۍ۔ یہِ نہ ژٕ ونکھ چانیو یِمو نَیو ساینٹِفِکل یِمو ٹٔرمو سۭتۍ، ٹیکنالجیو سۭتۍ درٛاو یوٗت ژےٚ فصل۔ نا، یہِ حظ چھُ یِمنٕے 30 ہُنٛد صدقہٕ تہٕ خٲرات۔ خۄدا چھُ یتھ زٔمیٖنس دپان، ہے، یتھ پٮ۪ٹھ حظ چھِ میٲنۍ ولی، اے زٔمیٖنا، اجازت حظ چھُ، حُکُم حظ چھُ، یہِ ژےٚ منٛز چھُ تہِ کھار۔ وبہم تنصرون۔ دوٚپُن، اگر آسمان تہٕ زٔمیٖن تۄہہِ جاے چھُو دِتھ، آسمان چھَو نہٕ نٮ۪نٛگلاوان، زٔمیٖن چھُو نہٕ قہر کران، یِنہٕ تُہۍ ؤنِو تُہۍ چھُو کم تامَتھ ابدال، توے چھُنہٕ زٔمیٖن تہٕ آسمان تۄہہِ پوران۔ دوٚپُن، نہ، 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 نہ۔ نہ، نہ، نہ۔ سُہ گلگوش ترٛٲیِو، سۄ غلط فہمی ترٛٲیِو۔ یِم ہسا چھِو یِم ولی، خۄداے سُنٛد عذاب چھُ تتہِ نیران، خۄداے سُنٛد عذاب چھُ تُہنٛز بدکٲری وٕچھِتھ، مگر بہٕ چھُس پٮ۪وان نوٚم صاحب۔ خۄداے سُنٛد قہر چھُ تتہِ نیران، مگر بہٕ چھُس پٮ۪وان یِم صاحب۔ خۄداے سُنٛد بُنیُل زلزل سہلاب، ہاں، یِم سٲری آفتہٕ چھِ تتہِ نیران، مگر بہٕ چھُس پٮ۪وان نوٚم صاحب۔ یِم چھِس دپان، ہاے کیٛاہ کرے، پھیر واپس، اتہِ آے نہ مےٚ بُتھِ یِم۔ ترٛاو وۄنۍ یِہنٛدِ وسیٖلہٕ یِم سٲری یَلہٕ۔ آیا کتھ سمجھ؟ تہٕ سُہ زمانہ اوس، یہِ چھُ پرٛٮ۪تھ کُنہِ زمانس مُتعلق۔ قیامت گژھِ نہٕ توٚتتھ تام برپا کینٛہہ، یوٚتتھ تام نہٕ یتھ روزِ زٔمیٖنس پٮ۪ٹھ کم از کم کۭتیاہ؟ آفتاب روزِ کھسان، کیازِ یِمو کھوڑ شاہ۔ آفتاب لوسہِ، کیازِ کہِ یِمو وول شاہ۔ شاہ والُن تہٕ کھالُن چھُنہ زندگی۔ گوٚو، یہِ آفتاب چھُ کٲنٛسہِ ہٕنٛدٮ۪ن شاہن پٮ۪ٹھ کھسان تہٕ وسان۔ کُس تام چھُ شاہ کھاران۔ توے فرمایو غوثِ پاکن، اڑیو دوٚپ، اڑٮ۪ن توٚر نہٕ یہِ فِکرے، تِمو دوٚپ، شاید ما ووٚن أمۍ غلطٕے۔ ہاں؟ وما منها شهور أو دهور۔ کانٛہہ ؤریا، کانٛہہ رٮ۪تھا، کانٛہہ دۄہا، کانٛہہ ساتھا چھُنہٕ تیُتھ ساتھا یُس نہٕ گۄڈٕ مےٚ نِش چھُ واتان، پتہٕ چھُ دپان مےٚ، "صاحبہ، مےٚ چھا کھسُن کِنہٕ کِہیٖنۍ نہٕ؟ مےٚ چھا یُن کِنہٕ کِہیٖنۍ نہٕ؟" ییٚلہِ ژٕ دپیم نیر، تیٚلہِ یِمہٕ۔ سونٛت چھُ گژھان، حضرت، مےٚ چھُ حظ پھلُن؟ ییٚلہِ ونیم غوث پاک، آ، نیر پھل، تیٚلہِ چھُس پھلان۔ ہاے، کتہِ تری فکرِ ژےٚ یہِ؟ یہِ چھُ غوث پاک پانہٕ فرماوان، وما من، ہا، یہِ چھُ قصیدہ غوثیس منٛز پانہٕ غوث پاک فرماوان، وما منها شهور أو دهور تمر وتنقضي إلا أتى لي۔ ہرُد ییٚلہِ واتان چھُ، گۄڈٕ چھُ میٲنِس برٛاندس پٮ۪ٹھ سجدٕ ترٲیِتھ ونان، سجدٕ تراوان، سر جُکاوان، دپان، "پٹاٹھیو، مےٚ چھا دُنیاہس منٛز وسُن کِنہٕ ییٚتے پٮ۪ٹھ پھیرٕ واپس؟" آیا کتھ سمجھ؟ آیا کتھ سمجھ؟ یی چھُ ہُہ مثال یُس رسول خدایو فرمووُکھ، یا زمین چھُ توٚتتھ تام برقرار اور گردش زمان چھُ توٚتتھ تام برقرار، یوٚتتھ تام یہِ کُس شاہ کھسان چھُ، زورٕ ون، یوٚتتھ تام یہِ شاہ کھسان چھُ، چون تہٕ میون ہا؟ تیٚلہِ کُہُنٛد؟ زور حظ، کُہُنٛد؟ یِمن ترٛہن ہُنٛد۔ یِم چھِ شاہ ترٛاوان، آفتاب چھُ کھسان، یِم چھِ شاہ، آفتاب چھُ۔ گوٚو، یِم چھِ یہِ آفتاب کھسُن تہٕ وسُن، گردشِ زمان چھُ کٔمِس تام سٕنٛدِس شاہ کھالنس پٮ۪ٹھ تہٕ والنس پٮ۪ٹھ۔ شاہ کھالُن والُن گٔے زندگی، ٹھیٖک چھا؟ شاہ کھالنس تہٕ والنس چھِ تصوفس منٛز ونان ذکرِ ہو ہا۔ تصوفس منٛز ذکرِ اللہ تہٕ ہو ہو چھُ در منے، بہٕ کیٛاہ ونے، تی گوٚو ظہوٗر۔ ہاں؟ چھُ شمس صٲب اِشارٕ کران، یہِ تگہِ نہٕ اَسہِ اِشارٕ بوزُن، مگر ییٚمِس یِوان فِکرِ ترِ۔ اللہ تہٕ ہو ہو چھُم در منے، بہٕ کیٛاہ ونے، تی گوٚو ظہوٗر۔ یہِ ظہوٗرِ عالم چھُ اَمے، جب تک یہ مالا جپ رہی ہے۔ یہِ ہا ہو، ہو درٛاو تُرُن، ہا چھُ توٚتُے۔ بیٚیہِ چھِ وَنان، ہو درٛاو تُرُن، ہا چھُ توٚتُے۔ آیہِ در دٔریاو، نوح نایہِ اندر، پاک ذاتس ناد لایانے۔ ہاے ییٚژھ مےٚ تس سۭتۍ کون لاجو تازٕ یارانے۔ آلو کریمس شوقہٕ سۭتۍ یہِ نَے چھِ نالانے۔ یُس یہِ ہو تہٕ ہا، یوٚتتھ تام یہِ گردِ چھُ کران، یہِ نوح چھُ نایہِ منٛز، توٚتتھ تام یہِ ناو چھِ روا۔ یہِ نوح چھُ توٚتتھ تام نایہِ منٛز۔ نوح گوٚو روح، ناو گٔے جسم۔ کتہِ تری فکرِ؟ مےٚ نَے وَننُے یہِ تہٕ ژےٚ کتہِ تگی بوزُن؟ نوح گوٚو جسم، روح، وَن سا، نوح گوٚو، ناو گٔے۔ یہِ نوح چھُ توٚتتھ تام نایہِ منٛز، یوٚتتھ تام کیٛاہ؟ پاک ذاتس ناد لایانے۔ مگر یہِ ناد کیٛاہ گژھِ آسُن؟ ہو درٛاو تُرُن، ہا چھُ توٚتُے، آیہِ در دٔریاو، نوح نایہِ اندر، پاک ذاتس ناد لایانے۔ یہِ روزِ یہِ ناو توٚتتھ تام پکان، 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 یوٚتتھ تام یہِ ہو تہٕ ہا چھُ، یہِ ہو تہٕ ہا گژھِ بنٛد، ناو لگہِ ٹھٔٹھِس۔ کتھ ٹھٔٹھِس؟ اپٲرۍ کنہِ آسہِ یِوان برزخ۔ قیامت، محشر، الٹ جائے گی یہ دنیا۔ آیا کتھ سمجھ؟ آیا کتھ سمجھ؟ یہ ہو تو ہا، یہ گردشِ زماں کے گردش کو گما ہے۔ یہ کچھ لوگ پیچھے درپردہ ہے۔ تِمن ہٕنٛدِس ہوہس تہٕ ہاہس پٮ۪ٹھ چھِ چٲنۍ زندگی۔ تِمن ہٕنٛدِس ہوہس تہٕ ہاہس پٮ۪ٹھ چھُ آسمانُک روٗد۔ تِمن ہٕنٛدِس ہوہس تہٕ ہاہس پٮ۪ٹھ چھِ زٔمیٖنٕچ سبزی۔ تِمن ہٕنٛدِس ہوہس تہٕ ہاہس پٮ۪ٹھ چھُ یہِ نظامِ کائنات بحال۔ یہِ فرموو رسولِ خدایو، یہِ روزِ پرٛٮ۪تھ کُنہِ زمانس منٛز یہِ حال، ییٚمہِ دۄہ یِمن ہُنٛد تعداد 29 گژھِ۔ ییٚمہِ دۄہ یِمن ہُنٛد 29 گژھِ، اللہ تعالیٰ دپہِ، از کیٛاہ سا کھٔتۍ 29 ہو تہٕ ہا یور، آفتاب رُک سا أتی، وۄنۍ کتھ چھُکھ ژٕ مےٚ ضوٚرتھ؟ ہتس ییٚتہِ حض ییٖتۍ چھِ آبٲدی، پاپولیشن حض بڑے دُنیاہس۔ دوٚپُن، مےٚ کیٛاہ کرُن یِمن؟ ییرو آے، گاسو آے تہٕ ییرو درٛاے۔ جو میرے مطلوب تھے، وہ آنے شروع ہو گئے۔ اب سارے زمانے کو سمٹ کے لاؤ، سمٹا کے لاؤ۔ اَنُن سٲرسٕے زمانس وگوٗ ؤٹِتھ، مےٚ کیٛاہ یِمن کرُن؟ یِمن کُن مےٚ نظر ٲس، وہ تو آنے لگے، اب سب کو لاؤ، اب کسی کی ضرورت نہیں ہے مجھے۔ یِہُنٛد یہِ ہو تہٕ ہا تہٕ چون تہٕ ہو تہٕ ہا کیٛاہ چھُ؟ تہِ حض، چون تہٕ ہو تہٕ ہا کیٛاہ چھُ؟ اَتھ منٛز ہیٚکہِ ٲسِتھ یہِ حض کورونا وایرس تہِ اَتھ ہوس تہٕ ہاس منٛز، چٲنِس تہٕ میٲنِس منٛز۔ تَوَے دوٚپُکھ، تھٲیِو بُتھِ اَتھ کیٛاہ؟ ہا، یہِ کٔرِوُن بنٛدٕے، اَتھ منٛز چھُ کورونا وایرس۔ یہِ نہٕ نزدیٖک کٲنٛسہِ گٔژھِو، پَتہٕ کٔرِو ہو تہٕ ہا۔ ہتا یہِ نہ چھُنہٕ سُہ ہو تہٕ ہا یَتھ آسمان تابع چھُ، یَتھ آفتاب تابع چھُ۔ تِہُنٛد ہو تہٕ ہا کیٛاہ گوٚو؟ یہِ آیو بڑٕ چمہٕ سان۔ حضرت بابا داوود خاکی رحمت اللہ علیہ، ونُن زورٕ پہم۔ حضرت بابا داوود خاکی زٲنِوُن حض، بابہٕ نصیٖبن ہُنٛد پیٖر۔ دفن کتہِ حض؟ کوہِ مارا، الحمدللہ۔ کوہِ مارانس چھِنہ زٕ قبرٕ، اکھ چھِ بُتھِم قبلس کُن، سۄ گٔے شاہی سلطانن ہٕنٛز، بیٛاکھ گٔے پٔتۍ کِنۍ، سۄ گٔے بابو داوودِ۔ أمِس ٲسۍ وَنان داوود، داوود۔ خٲکی کیٛازِ پیوس ناو؟ یہِ اوس نہ حض بادشاہ سُنٛد وزیٖر۔ یہِ کیٛاہ حض اوس؟ یہِ اوس تَتہِ خزانس تہِ رٲچھ، قضاہس تہِ رٲچھ۔ اَکہِ دۄہ گوٚو، دوٚپُن، ہتا ییٚتہِ بہٕ اوسُس، تَتہِ اوسُم تیٖژ دولت چھاوٕنۍ، ہتا یور ووتُس، وُچھ ییٚتہِ کیٛاہ کوٚرُم ییٚمۍ فقیٖرن۔ پیٖرن کوٚرُس آلو مخدوٗم صٲبن، دوٚپنس، ہتا داوود، تُلہ یور یہِ، تُلہ بہٕ ہا کرٕ ہا آبہٕ دۄس میٚژِ پھوٚلہ اکھ نیٚبرٕ کنہِ۔ ہاں، ییٚتہِ چھُ آبہٕ دۄسا کرٕ ہا میٚژِ پھوٚلہ۔ دوٚپنس، ادٕ حض کِہیٖنۍ پرواے چھُنہٕ، یہِ گوٚو نٮ۪بر کُن کوہِ مارانس اورٕ یور، یہِ چھُ ژھاران میٚژِ پھوٚل، اتہِ چھُنہٕ میٚژ کُنے جایہِ۔ کوہِ ماران چھُ سۄن بنیومُت، اتہِ چھُ پرٛٮ۪تھ سۄنُے سۄن۔ یہِ آو کلہٕ نرمٲیِتھ واپس، دوٚپنس، اوٚنتھا میٚژِ پھوٚل؟ دوٚپنس، نہ حض، میٚژِ پھوٚل اوٚنُم نہٕ کِہیٖنۍ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، اتہِ حض سۄن۔ دوٚپنس، ادٕ تمے منٛز کھنجہِ جورا۔ دوٚپنس، سۄن نہ حض چھُنہٕ لگان میٚژ ہٮ۪نس کینٛہہ۔ آے کتہِ آوُے سمجھ؟ مےٚ نے توٚگ وننُے، ژےٚ کتہِ یی سمجھ؟ دوٚپنس، یہِ چھُنہ، دوٚپنس، یہِ اوس مُفتی، مُفتی۔ یہِ اوس مُفتی۔ دوٚپنس، سۄن نہ حض چھُنہٕ لگان۔ دوٚپنس، کیٛازِ؟ دوٚپنس، اتھ منٛز ما چھُ آب شرٛۄپان؟ دوٚپنس، سۄن نہ حض چھُنہٕ لگان میٚژ ہٮ۪نس کینٛہہ۔ دوٚپنس، یُس چیٖز نہٕ میٚژ ہٮ۪نس لگہِ، تَمہِ کُے گویا طمع۔ یُس چیٖز نہٕ میٚژ ہٮ۪نس لگہِ، تَمہِ کُے گویا طمع۔ أمۍ کوٚر استغفر اللہ، استغفر اللہ، حسبنا اللہ۔ تہٕ زورٕ وَنو، حسبنا اللہ نعم الوکیل۔ ہاں؟ ییٚلہِ یہِ بابا داوودِ خٲکی اور آو نا، یہِ آو تَمہِ دۄہ بَڑٕ چمہٕ سان، بَڑٕ چمہٕ سان۔ چم کیٛاہ اوسُس؟ بہٕ چھُس عٲلِم، مُفتی، قاضی القضا، بَڑِ مرتبُک چھُ۔ مگر فقیٖر سٕنٛزِ ہیٚرِ گژھِ تَکُر کھسُن۔ ہاے خۄدایہِ میانہِ، تَلہ ٹاٹھیا، آز کٔرۍ نہٕ اَسہِ سیدِ پاک نظر، زور پہم وَن۔ فقیٖر سٕنٛزِ ہیٚرِ گژھِ تَگُن۔ تٔگۍ نَے آز کھسُن یَتھ ہیٚرِ۔ کٔرۍ نَے نظرِ عنایت، بوزے میون خۄدا، بوزے دستگیٖر، نۄمن جوانن کرِ آز سا رزقٕچ بٔڑ برات، صحتٕچ برات، سلامتی ہٕنٛز برات، امنٕچ برات، فہمٕچ برات، علمٕچ برات، یۄس یہِ حاجت أسۍ أزۍ روا۔ یہِ آو بڑٕ چمہٕ سان۔ توے ییٚلہِ عٲلمس نِش گژھِ نا گژھُن، اتٮ۪تھ گژھِ زبٲنۍ کرُن سلوٗک۔ اگر اُدھر یِدھر کتھ ؤنِتھ، یہِ دپہِ، "آ، کُفرُک فتوا لگی۔" ییٚلہِ پیٖرس نِش گژھِ نا، صاحبِ حالس نِش کھسُن، اتٮ۪تھ کیٛاہ گژھِ کرُن؟ دِلس سلوٗک۔ یہِ کھوٚت بڑٕ چمہٕ سان، علمُک چھُس نا بوش، ہاں؟ مگر أمِس ما ٲس پتہ کیٛاہ؟ علم گوٚو علمِ لدُنی، ہاں؟ ژٔلِم شکھ عام بدنی، کوٚرُم نہ کٲنٛسہِ نِش نوش، کوٚرُس آرس تہٕ یٲری۔ صمد میٖرا فرماوان، دَپان، یَتھ ژٕ علم چھُکھ وَنان، یہِ گوٚو نہٕ علم کینٛہہ۔ یہِ کیٛاہ؟ تیٚلہِ کیٛاہ گوٚو؟ علم گوٚو علمِ لدُنی، ژٔلِم شکھ عام بدنی۔ موسیٰ گوٚیو علم ہٮ۪تھ۔ موسیٰ گوٚیو۔ حضرت خواجہ خضرن دوٚپنس، اتھ علمہٕ کِس بلبوٗتس پٮ۪ٹھ ہٮ۪ککھ نہٕ مےٚ سۭتۍ دٔرِتھ، اگرچہِ سُہ علمِ نبوتٕے تہِ اوس۔ ہاں؟ ژٔلِم شکھ عام بدنی، کوٚرُم نہ کٲنٛسہِ نِش نوش۔ اتہِ چھنہٕ کِتاب پٮ۪وان کھولنہِ کینٛہہ۔ ییٚلہِ یہِ علم آسہِ نا پرُن، کُس علم؟ علمِ لدُنی۔ اتہِ چھنہٕ کِتاب کھولنہِ کینٛہہ، بلکہِ اتہِ کیٛاہ چھُ کرُن؟ اتہِ چھُ نظرن منٛز نظر رلاوٕنۍ۔ نظروں سے جو پلایا جائے گا، تمے سۭتۍ چھُ سورُے زمانہٕ آشکار گژھان۔ مگر یہِ گژھِ پِلاون وول، چاون وول تہِ گژھِ آسُن۔ ہاں، چاون وول تہِ گژھِ آسُن، یُس نظرو سۭتۍ چاوان چھُ۔ ہاں، یتھ نا شمس صٲبن پتہٕ ووٚنمُت، أکِس جایہِ ووٚنمُت شمس صٲبن پتہٕ أتھۍ علمس، دپان، أکسٕے حرفس پوٚر مےٚ سبق یکبارتے، پرنہٕ روٚستُے پرِ مےٚ کۭژاہ سپارتے۔ خبر ژےٚ آو یہِ سمجھ؟ دپان، أکسٕے حرفس پوٚر مےٚ سبق یکبارتے۔ یہِ کٔمۍ پوٚر یہِ أکسٕے حرفس سبق؟ تھاو حض، تٔمۍ چھُ پوٚرمُتُے۔ گۄڈٕنٮ۪تھ کٔمۍ پوٚر یہِ؟ یہِ حض پوٚر علمدارن۔ دوٚپنس نا پیٖرن، ییٚلہِ سوٗزُکھ نا ژاٹہٕ حال، دوٚپنس، "پَر سا الف۔" دوٚپنس، "الف۔" دوٚپنس، "پَر سا با۔" ژھۄپ۔ دوٚپنس، "گوٚبرا، پَرٕ با۔" ژھۄپ۔ دَپ، "گوٚبرا، پَرٕ با۔" دوٚپنس، "وُنہِ نَے الف توٚرُم فِکرے تہٕ با کیٛاہ پَرے؟" تو ژےٚ کَتہِ آوُے سمجھ؟ علمدارا گوٚو، ژاٹہٕ حالا گوٚو، دوٚپُس، "پَر سا الف۔" دوٚپنس، "الف۔" ہتا پَرٕ با۔ دوٚپنس، "پیٖرٕ، پٔتِم سبق نَے سمجھے آم تہٕ بُتھِ کیٛاہ چھِ یِم پرناوان؟" دوٚپنس، "نا، ژٕ پَر۔" دوٚپنس، "ژھوٚرُے کیٛاہ پَرٕ؟" ہاں؟ ژھوٚرُے کیٛاہ پَرٕ؟ گۄڈٕ وَن الف کیٛاہ گوٚو؟ دوٚپنس، "ہتا مےٚ چھُ صرف الف پوٚرمُت تہٕ پکنومُت برونٛٹھ۔" یِتھ پٲٹھۍ قٲلیٖن تعلیٖم منٛز ٲسۍ وَنان، برونٛٹھ پَرس کیٛاہ تام تہٕ پکناو۔ یہِ نہٕ کینٛہہ، تہِ کیٛاہ گوٚو پکناو؟ اَتھ ٲسۍ نہ حض وَنان، کیٛاہ ٲسۍ وَنان سُہ؟ یورٕ تہِ ٲسیا کران تعلیٖم؟ ہاں، پَرس پٮ۪ٹھ مِلیو کُن تہٕ پکناو۔ ہُہ اوسُس وَنان، وَن۔ یہِ اوسُس دَپان، پکناو۔ ہُہ اوسُس وَنان واپس، بیٚیہِ وَن۔ برونٛٹھ کُن وَن۔ یہِ اوس نہٕ، ہُمِس تہِ اوسُس لگان وَنُن، یہِ مِلے کُن کیٛاہ گوٚو، ہُہ کیٛاہ گوٚو، ہُمِس تہِ اوسُس لگان بوزنُے۔ مگر علمدارن دوٚپنس، نہ، گۄڈٕ وَن پٔتِم کیٛاہ گوٚو، پتہٕ کرو برونٛٹھ کُن کتھ۔ دوٚپنس، ہتا مےٚ حض چھُ پکناو تہٕ وَن کوٚرمُت، مےٚ نہ چھَنہٕ پتہ الف کیٛاہ گوٚو۔ دوٚپنس، وَلہٕ آز وَنَے بہٕ الف کیٛاہ گوٚو۔ الف گوٚو کُن چھُ اللہ، اولہٕ پٮ۪ٹھٕ ٲخٕر زوال نہٕ تس۔ دوٚپنس، اول تہٕ الف دٔپِتھ گوٚو، کُن چھُ ذاتِ پاکہِ حضرتِ۔ یہِ کٔمۍ پوٚرمو الف؟ أتھۍ وَنان شمس صٲبہٕ، دَپان، أکسٕے حرفس کوٚر مےٚ سبق یکبارتے، پرنہٕ روٚستُے پرِ مےٚ کۭژاہ سپارتے۔ اکھ گوٚو ہُہ پرُن، الف با پا تا سا، یہِ چھَنہٕ پتہٕے یہِ کیٛاہ گوٚو۔ یِہوٚے علم ہٮ۪تھ کھوٚت کوہہِ ماران چہِ ہیٚرِ حضرت بابا۔ انہِ کیٛاہ گوٚیو؟ میٚژ۔ انہِ کیٛاہ گوٚیو؟ میٚژِ چھِ ونان فارسی پٲٹھۍ خاک۔ أمِس پیوٚو اَتے پٮ۪ٹھ ناو بابا داوودِ خٲکی۔ خٲکی کیٛازِ پیوٚس ناو؟ یہِ گوٚیو میٚژ انہِ۔ یہِ اوس میٚژ انان حضرت، ہاں؟ یِہوٚے کُس علم ہٮ۪تھ کھوٚت؟ ہیٚرِ کھوٚت، کتھ ہیٚرِ؟ ہاں؟ کوہِ ماران جان شوٗبان، تتھ ہیرِ کھسس ونوان۔ ییٚتہِ میزبان پانہٕ سلطان، ہیرن کھسس ونوان۔ پانہٕ اوسُم یہِ اکھ منقبتِ شریفہ لیوٚکھمُت، تتہِ سلطان، تتہِ میزبان شاہ سلطان، ہیرن کھسس ونوان۔ أتھۍ ہیرِ کھوٚت۔ الف با تا ثا پا، ہاں، یی پران پران یِہوٚے علمُک بوج ہٮ۪تھ کھوٚت حضرت بابا داوود خاکی کتھ ہیرِ؟ کوہِ ماران۔ وَن حض زورٕ۔ تُہۍ چھِوا، کانٛہہ چھا تۄہہِ منٛز حِصہٕ دارٕے؟ ہوشہٕ دارٕے چھا؟ حال چھا کٲنٛسہِ طٲری؟ تَلہٕ سُے ؤنِو حالہٕ سان، کتھ ہیرِ کھوٚت؟ کوہِ ماران۔ کوہِ ماران چھِ ہیرِ کھوٚت۔ مگر کُس علم ہٮ۪تھ؟ یُس علمدارس وۄستاد اوس پرناوان۔ مگر ہیرِ کنہِ چھُ کُس بِہِتھ؟ سلطان۔ سُہ سبق ہٮ۪تھ یُس علمدارن وۄستادس واپس۔ ہاے کتہِ توٚرُے فِکرِ؟ ییٚلہِ یہِ کھوٚت یہِ الف با پا تا ہٮ۪تھ، ہیٚرِ کنہِ بیوٗٹھ پیٖرٕ سٕنٛدِ کوٹھرِ منٛز، ہاں۔ پیٖرس نِش چھِ واریاہ مُریٖد، ہُہ بیوٗٹھ دروازس نِش، تٔمِس گوٚو پننہِ جایہِ گُمان، ہتا بہٕ چھُس یوٗت بوٚڑ قاضی قُضا، چکہٕ خاندانن چھُس بہٕ روٚٹمُت کیٛاہ؟ بہٕ حظ ییٚتہِ قاضی القُضا، ہاں۔ مےٚ چھُنہٕ ییٚتہِ کانٛہہ قدرا۔ پیٖرن کوٚرُس آلو، دوٚپنس، گوٚبُر وَلہ یوٗرۍ۔ دوٚپنس، گوٚبُر وَلہٕ یوٗرۍ۔ ییٚلہِ یہِ گوٚو، دوٚپنس، حضرت کیٛاہ حض؟ دوٚپنس، سوال اکھ اوسُم دپان، مےٚ بوٗز ژٕ چھُکھ بوٚڑ بارٕ عٲلِما۔ دوٚپنس، اہن حض۔ دوٚپنس، ہتہٕ حض، خدا دِنَے علمس وُسعت، مگر مےٚ حض اوس سوال اکھ، مےٚ حض اوس اشکالا اکھ، مےٚ دِکھ نا جواب؟ ہاے سمجھ زِ کتھ، مےٚ دِکھ نا؟ دوٚپنس، وَن سا۔ اے کاش امہِ ساتہٕ یی ہا دانٲیی۔ کٔمِس؟ سُہ اوس داناہٕے۔ اے کاش کہِ امہِ ساتہٕ یی ہا دانٲیی۔ عرفا فرماوان، بوٚڑ مقام لوٚب بابا داوودِ خٲکین، مگر اگر نہٕ امہِ ساتہٕ کلام کرِ ہا، امہِ کھۄتہٕ ما لبہِ ہا؟ امہِ کھۄتہٕ ما لبہِ ہا؟ أمۍ کوٚر کلام۔ دوٚپنس، کیٛاہ حض چھُے سوال؟ أمِس اوس وَنُن، حضرت، بہٕ حض سوال کرنہِ آمُت، بہٕ کتہِ چھُس آمُت جواب دِنہِ؟ أمِس اوس وَنُن، حضرت، بہٕ حض چھُس سوال، بہٕ کتہِ چھُس جواب آمُت؟ أمۍ لوگ جواب دیُن۔ أمِس ٲس پتہ، یہِ وَنہِ مےٚ غسلس منٛز کٔژ فرض۔ نہ حض، بیٚیہِ کیٛاہ؟ یہِ حض کِتابن منٛز۔ غسلس منٛز کیٛاہ کٔژ فرض، نٮ۪مازِ منٛز کٔژ فرض، وٲجِب، زکوٰۃ کۭتِس، زکوٰۃ نہٕ کۭتِس، طلاق کیٛاہ گوٚو، نکاح کیٛاہ گوٚو، یہِ گوٚو الف با پا تا۔ یہِ گوٚو سُے علم۔ أمِس ٲس پتہ، مےٚ وَنہِ الف بے ہُک سبق، یہِ سوال۔ مگر تٔمۍ ووٚن الف با نٮ۪بر سوال۔ ہاں؟ الف با نٮ۪بر سوال۔ دوٚپنس، مےٚ وَنکھ نا، اِنسان کٔژ شاہ کھالان تہٕ والان دۄہس راتس؟ ہو تہٕ ہا ٲسۍ نا ذِکِر کران أسۍ۔ دوٚپنس، اِنسان کۭتیاہ شاہ؟ أمِس گٔے ژھۄپہٕ۔ کیٛازِ اَتھ کِتابہِ منٛز ما چھُ یہِ لیکھتٕے؟ أمۍ کٔر ژھۄپہٕ۔ دوٚپنس، پَے چھَنا؟ دوٚپنس، نہ حض۔ دوٚپنس، تیٚلہِ کیٛاہ چھُے ژےٚ پوٚرمُت؟ دوٚپنس، یہِ نہ حض چھُنہٕ اَتہِ فقہی وِقہی سوالا، تفسیٖری سوالا کینٛہہ۔ دوٚپنس، تیٚلہِ وَن حض ژٕے، چانہِ کِتابہِ منٛز چھا؟ دوٚپنس، آ، میانہِ۔ کیٛازِ أمۍ چھِ کۄس کِتاب پٔرمٕژ؟ اول الف گوٚو، کُن چھُ اللہ۔ أمۍ چھِنہ علمدار سٕنٛز سۄ کِتاب پٔرمٕژ، ہا؟ ٹھیٖک چھا؟ یَتھ شمس صٲب ووٚن، أکسٕے حرفس پوٚر مےٚ سبق یکبارتَے، پرنہٕ روٚستُے پرِ مےٚ کۭژاہ سپارتَے۔ دوٚپنس، ہتا دۄہس تہٕ راتس اکھ اِنسان کھاران 1,24,000 شاہ۔ کٔژ؟ وَن زور، 1 لچھ۔ دوٚپنس، مےٚ وَنکھ نا، اگر اکھ شاہ یِمو منٛز دۄہس یا راتس غفلت سان کھوٚت یا ووٚتھ، اتھ کیٛاہ سزا؟ دوٚپنس، اتھ کیٛاہ سزا گژھِ آسُن؟ دوٚپنس، چانہِ کِتابہِ منٛز چھُنا جواب؟ میانہِ کِتابہِ منٛز چھُس۔ کیٛاہ؟ أمۍ کوٚر اکھ پٲغمبر قتل۔ شہیٖد۔ ییٚلہِ یہِ کتھ بوٗز بابا داوودِ خٲکین، أمۍ ژھٕنۍ یِم جامے ترٲیِتھ۔ أمۍ کٔر ارادت حٲصِل۔ اصل مےٚ ونُن چھُ مےٚ ییٚتٮ۪تھ یہِ غرض، سلطان العارفینن دیُتُس گۄڈٕنیُک یِہوٚے درس۔ دوٚپنس، حضرت، یُس یہِ اِنسان چھُ، یہِ کٔژ شاہ چھُ دۄہس تہِ کھاران تہٕ والان؟ 1,24,000۔ یُس اِنسان آسہِ، یُس اِنسان، یہِ چھُ قاتلینِ پیغمبرا۔ مگر یُس اِنسان ووٚتھ آسہِ، یہِ پتہٕ شۄنٛگِتھ آسہِ، اُہُنٛد یہِ شاہ کھالُن والُن تہِ چھِ عبادت۔ ژٕ تہٕ بہٕ شۄنٛگِتھ آسو، ژٕ تہٕ بہٕ کٲم کران آسو، یِم سٲری شاہ چھِ قضا گژھان۔ مگر ییٚمۍ کوٚرمُت آسہِ نا پروردگار سُنٛد تہٕ اللہ تہٕ خۄداے سُنٛد تہٕ رسوٗلِ خۄداے سُنٛد پیوند پننِس وجوٗدس، اُہُنٛد شاہ کھالُن تہِ عبادت، اُہُنٛد شاہ والُن تہِ عبادت۔ اُہُنٛد شاہ کھالُن تہِ ذِکرِ خۄدا رسوٗلِ خۄدا، اُہُنٛد شاہ والُن تہِ ذِکرِ خۄدا رسوٗلِ خۄدا۔ ٹھیٖک چھا؟ یوٚتَتھ تام یہِ ذِکرِ خۄدا رسوٗلِ خۄدا، بلکہِ علماء عرفا چھِ فرماوان، چار ضرب وٲلۍ فرماوان چھِ، شاہ کھالُن گوٚو اللہ، شاہ والُن گوٚو رسول اللہ، اللہ رسول۔ اتھ چھِ ونان پتہٕ ہو تہٕ ہا، ہو دٔپِتھ گوٚو خۄدا، ہا دٔپِتھ گوٚو رسوٗلِ خۄدا۔ یوٚتَتھ تام یہِ سلسلہٕ چھُ جٲری ہُمن ہُنٛد، یِم سوداگار چھِ امہِ بازارٕکۍ، یہِ کائنات چھُ توٚتَتھ تام۔ گویا کہ یہ ہر زمانے میں رہے گا۔ ہاں، چٲنۍ تہٕ میٲنۍ شاہ چھِ، اتھ آسہِ کورونا وائرس سۭتۍ، ہُم شاہ چھِ، اتھ چھُ تاثیر سۭتۍ۔ کُس تاثیر؟ جس تاثیر سے یہ زمانہ، یہ کائنات کھڑی ہے۔ امیر کبیر ییٚلہِ وۄنۍ گژھان چھِ کوٚت؟ حج بیت اللہ کرنہِ۔ اتہِ چھِ ییٚلہِ کُنہِ اَندٕ چھُ نظرِ گژھان، اتہِ چھِ یِمے شاہ باز۔ اتہِ چھِ کم۔ ان کے منہ سے جو سانس نکلتی ہے، اللہ اور رسول اللہ کے نام کی مالا ان سے جپتی تھی۔ أمۍ کوٚر یِمن منٛز انتخاب، دوٚپُن، فلٲنۍ لگٮ۪م بکار، فستٲنۍ لگٮ۪م بکار، فستٲنۍ لگٮ۪م بکار۔ 700 نفر ژٲرِن۔ کٔژ؟ وَن زورٕ، کٔژ ژٲرِن؟ مگر یِم ژٲرِن نہٕ تِم کینٛہہ، یِم رسوٗلِ خۄدایس چھِ بمنزلتِ حضرت زید۔ یِم ژٲرِن تِم، یِم چھِس از نسب یا حسب حضرت فاطمہ زہرا۔ تِمن کیٛاہ خصوٗصیت چھِ، تِمن کیٛاہ چھُ سید ناوس سۭتۍ لگان؟ یِم ژٲرِن کٲشِر پٲٹھۍ سادات۔ کٔژ ژٲرِن؟ 700۔ تہٕ یِمے ہٮ۪تھ آو کوٚت؟ مُلکہِ کشمیٖر۔ کٔژ ہٮ۪تھ آو؟ 700 سادات ہٮ۪تھ آو مُلکہِ کشمیٖر حضرت امیر کبیر۔ اور بہٕ وَنہٕ اختصار سان وۄنۍ، کیٛازِ یَتھ اوس مےٚ واریاہَس اَندَس واتُن، تور ہٮ۪کہٕ نہٕ بہٕ وٲتِتھ کینٛہہ۔ یِمَن 700 ساداتَن ٲس زٕ ڈیوٹی۔ کٔژ؟ کٔژ ڈیوٹی؟ حضرت امیر کبیر کیٛازِ گوٚو کامیاب؟ سٲری ولی خدا گٔے پننٮ۪ن پننٮ۪ن ریجنن منٛز کامیاب، مگر ییٚلہِ أسۍ وٕچھان چھِ، امیر کبیر گوٚو باقین ولین ہٕنٛدِ نسبت پننِس خطس منٛز زیادٕ کامیاب۔ تتھ کیٛاہ وجہ؟ ہاں، خواجہ محی الدین چشتی تہِ گوٚو کامیاب، مگر سورُے ہندوستان چھُنہٕ مسلمان۔ داتا ہجویری تہِ گوٚو مسلمان، یہِ حظ یہِ کامیاب، مگر یوٗتاہ کامیاب حضرت امیر کبیر گٔے، تیوٗت گٔے نہٕ باقٕے اولیاء کامل۔ سٲری گٔے کامیاب، مگر زیادٕ کامیاب گوٚو کُس؟ حضرت امیر کبیر گٔے زیادٕ۔ اتھ چھُ اکھ وجہ، أمِس ٲس تبلیغس سۭتۍ سۭتۍ حکمت۔ سارنٕے ٲس حکمت، مگر ییٚمۍ سٕنٛز حکمت ٲس سیٲسی حکمت۔ سیٲسی حکمت مطلب کیٛاہ گوٚو؟ أمۍ یِم کعبہ شریفس منٛز ژٲرۍ نا، حج بیت اللہس پٮ۪ٹھ ژٲرۍ یا پننِس خطس منٛز یِم ژٲرۍ نا أمۍ، تِم أنِن نہٕ صرف مولوی تہٕ پیٖرٕے یوت کینٛہہ، تِم أنِن کاربٲرۍ تہٕ کٲرۍ گر انسان۔ تِم ییٚتٮ۪تھ بیٖٹھۍ، تِمو کوٚر کار تہِ، تِمو پکنو دیٖن تہِ، تِمو پکنو دُنیا، تِمو یۄس ییٚتہِ کاربٲرۍ حساب چھُ نا، یہِ چھُ، یتھ چھِ ونان ایرانِ صغیر، کٔشیٖر چھِ ونان ایرانِ صغیر۔ ایرانِ صغیر مطلب کیٛاہ گوٚو؟ ایران اوس یِوان پوٗرٕ دُنیاہس اندر کٲسِب مُلک ماننہٕ، کٲسِب مُلک ماننہٕ۔ تہٕ تمہِ پتہٕ آو کٔشیٖرِ منٛز حضرت علی، حض امیر کبیر، أمۍ أنۍ تِم صاحب یور یِم کسب ٲسۍ زانان، اور تِہنٛدِ کسبہٕ سۭتۍ یہِ کٔشیٖر پھلے تہٕ پھوٗلے، مذہبی طور تہِ تہٕ معاشی طور تہِ۔ یتھ پیوٚو ناو ایرانِ صغیر، یعنی کسبس تہٕ کارس منٛز ایرانس مدِ مقابل کھڑا سٹیٹ۔ بیٛاکھ اکھ کتھا بوٗزِو تُہۍ منٛزے ییٚتٮ۪تھ، بہٕ یِمہٕ بیٚیہِ اُکنُے۔ ایرانس اوس سوٗزمُت حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ رسول خداین۔ ایرانس منٛز چھُ دیٖن نیوٗمُت حضرت علی المرتضیٰ ہن۔ سُہ گوٚو تور، تتہِ مونُس نہٕ تِمو کینٛہہ، مگر تِمو کوٚڑ پتہٕ اکھ چِٹھۍ۔ گۄڈٕ کریو پانہٕ خطاب حضرت علی المرتضیٰ ہن، ییٚلہِ نہٕ کٲنٛسے مونُس، بلکہِ تِم گٔے دُشمن۔ أمۍ کوٚڑ پننہِ یہِ حظ یہِ چندے مُبارکہٕ منٛزٕ کوٚڑُن اکھ خط، دوٚپنکھ، "اسا میون مہٕ مٲنِو، ؤلِو بہٕ پرٕ یہِ۔" ییٚلہِ خط پوٚر حضرت رسول خداین ہُنٛد، حضرت علی مرتضیٰ کرم، یِمو راتھ تام مخالفت کٔر، تِم سٲری بنے مُسلمان۔ رسول خدا ییٚلہِ یہِ کرشمہٕ بوٗز، تِمو تُل دستِ پاک تھوٚد، ترٛیٚیہِ لٹہِ کوٚرُکھ ایرانس دُعا۔ کٔژِ لٹہِ کوٚرہوس؟ توے چھُ اکثر صوٗفی، اکثر محدثین، یِم چھِ ایرانٕکۍ۔ اگرچہِ آز تتہِ زیادٕ شیعت چھِ غٲلب، آز چھِ تتہِ شیعت، مگر تتہِ ٲس نہٕ دۄہے شیعت کینٛہہ۔ چنگیز ہلاکو خان سٕنٛدِس دورس منٛز آے تتہِ سُنی مُسلمان تہہِ تیغ کرنہٕ، ورنہ سُہ اوس مرکز سُنیتُک تتہِ۔ پتہٕ بسے تتہِ تمہِ پتہٕ ہلاکو خان تہٕ یہِ حظ یہِ چنگیز خانس پتہٕ کم اہلِ تشیع۔ مگر حضور نے اس کے لیے دعائیں کی ہے۔ تتہِ کوٚر اسلامٕچ ترویج علی المرتضیٰ۔ ییٚلہِ یتھ ایرانِ صغیرس منٛز کٔر، ییٚتہِ کٔر علی ثانی امیر کبیر۔ ایرانس چھُ علی المرتضیٰ سُنٛد دیُت، ایرانِ صغیرس چھُ علی ثانی سُنٛد دیُت۔ آیا کتھ سمجھ؟ تہٕ یِمے 700 سادات آیہِ کٔشیٖرِ ہٕنٛدِس کوٗنس کوٗنس، لداخ، تِبتس منٛز آیہِ پھٲراونہٕ۔ شاید اگرچہِ نُہٕنٛز تواریٖخ کم پہم چھِ میلان، مےٚ چھُ باسان شاید ییٚلہِ بیٖٹھمٕتۍ آسن حضرت میٖر محمد ہمدانی ونہٕ زورٕ رضی اللہ، ییٚلہِ تِم بیٖٹھمٕتۍ آسن ییٚتہِ وۄچی منٛز، ییٚتٮ۪تھ بیوٗٹھ گۄڈٕنٮ۪تھ یُس یہِ چھُنہٕ حظ یہِ امیٖرن ہُنٛد خانقاہ، کتہِ؟ وۄچی منٛز۔ ہاں، اتھ چھِ ونان خانقاہ اول، مگر خانقاہ اول باپتھ میٖر محمد ہمدانی۔ یہِ تھٲیزیو یاد، یہِ چھُ خانقاہ اول، مگر کہنٛدِ خٲطرٕ؟ میٖر محمد ہمدانی۔ خانقاہ اول باپتھ امیر کبیر چھُ خانقاہ معلیٰ سرینگر، خانقاہ معلیٰ، ٹھیٖک، سرینگر۔ تہٕ خانقاہ اول باپتھ میٖر محمد ہمدانی چھُ۔ امیر کبیر تہِ آو یوٚتتھ، تِمو تہِ کوٚر ییٚتٮ۪تھ، مگر خانقاہ بنیو نہٕ تمہِ ساتہٕ سُہ خانقاہ، تمہِ لیولہِ ہُنٛد خانقاہ ییٚتٮ۪تھ کہِ پتہٕ آسن مجاورین آسن، یِم آسن تربیت کران ییٚتہِ۔ حضرت امیر کبیر آے یپٲرۍ حظ پیٖر پنچال کِنۍ آیہِ، تِمن اوس نہٕ کٲشِر پٲٹھۍ وتھ آیہِ نہٕ سیوٚد اتھِ کینٛہہ، نالانہِ مُبارک تہِ اوس نہٕ لٲگِتھ کینٛہہ۔ ہُم چھِ پیٖر حضرات، خلیٖفہٕ حضرات پتہٕ پتہٕ پکان، دپان چھِس، پیٖرٕ، ہتہٕ حظ نۄمن پایہِ مُبارکن ووٚتھ خوٗنہِ مُبارک، نالانہِ مُبارک لٲگۍتو، کھرٛاو لٲگۍتو، کینٛہہ لٲگۍتو یِمن۔ دوٚپنکھ، ہتا مےٚ تگہِ ہا نہ لاگُن، بہٕ نہ چھُس نہٕ اَمہٕ دَمہٕ لاگان۔ دوٚپنَس، حضرت، ژٕ کیٛازِ نہٕ لاگان؟ ژٕ کیٛازِ ننہٕ وورُے پکان؟ نۄمن جنگلن بیابانن کیٛازِ ننہٕ وورُے پکان؟ دوٚپنکھ، حضرت رسول خدایا منٛگٮ۪م پگاہ، دَپٮ۪کھ، ہتا میٖر صٲب، ہتا میانہِ گوٚبرٕ، ژٕ میانہِ نسبہٕ منٛز اوسُکھ، مےٚ یور سوزیومکھ، تتہِ کیٛاہ اوٚنُتھ میانہِ خٲطرٕ؟ یور کٔمۍ سوٗزمُت اوس؟ رسول خدایا۔ دوٚپنکھ، یوٚت مےٚ سوزویکھ، دَپیو، مےٚ بوٗزمُت اوس، سُہ چھُ زبردست تورٕ، زبردست علاقہٕ، کٔشیٖر ٲس زبردست علاقہٕ، وۄنۍ یوت گوٚیوکھ، تتہِ کیٛاہ اوٚنُتھ میانہِ خٲطرٕ؟ چھُنہٕ حظ کُنہِ جایہِ کانٛہہ پٔژھۍ لاسہِ گژھان، نیٚچوٗ یا مول وَنٮ۪س گرِ، ہے، تورٕ ما اَنیوتھ کینٛہہ؟ حجہِ پٮ۪ٹھ چھِنہ کینٛہہ اَنان؟ نیٚبرٕ چھِنہ کینٛہہ اَنان؟ بلا تمثیٖل۔ دوٚپنکھ پننٮ۪ن خلیٖفن، ییٚلہِ ہا پگاہ رسول خدا بابہٕ صٲب پرٛژھم، ہتا ژٕے گوٚیوکھ کٔشیٖرِ، تورٕ کیٛاہ اوٚنُتھ؟ بہٕ دَپَس، اَنہٕ ہا کیٛاہ یا رسول اللہ، ییٚمہِ وجوٗدُک خوٗنہِ مُبارک اوس ساروی کھۄتہٕ قۭمتی سرمایہِ، یِہوٚے ہٮ۪تھ آو سا یا رسول اللہ۔ خوٗنہِ مُبارکہٕ کھۄتہٕ چھا بیٚیہِ کانٛہہ سرمایہ؟ یِہوٚے سرمایہِ ہٮ۪تھ حظ آو سا یا رسول اللہ صلی اللہ۔ پتہٕ ییٚلہِ مکہ، ییٚتٮ۪تھ أمِس رُکُن اوس، حضرت امیرس ٲس نہٕ پتہ مےٚ کتٮ۪تھ چھُ رُکُن۔ جِنیاتو منٛز اکھ جِنہ سپُد سرپھٕ سٕنٛزِ شکلہِ منٛز اور سُے گوٚو برونٛٹھ برونٛٹھ پکان پکان پکان، سُے ووت شاہوٗرہ، یتھ علاقس اندر، پرگنہ شاہوٗرس اندر، ییٚتٮ۪تھ از وچی ہُنٛد خانقاہ چھُ۔ خانقاہس نیٚبرٕ کنہِ کوٚر أمۍ سرپھن قرار، أتی ترٛوو پڑاو حضرت امیر کبیر میٖر سۭتۍ۔ اتٮ۪تھ اوس اکھ گور روزان، تٔمِس ٲسۍ ونان وٹ۔ وۄنۍ تُہنٛدسٕے ناوَس پٮ۪ٹھ پیوٚو پَتہٕ۔ وَٹ اوس تٔمِس ناو، یہِ اوس ییٚتہِ حظ، ییٚتہِ یہِ حظ کیٛاہ چھِ دَپان، تُلہٕ کھۄن یَپٲرۍ چھُنہ سُہ، تُلہٕ کھۄن سایڈَس اَپٲرۍ اوس اَکھ روزان، بیٛاکھ اوس ییٚتہِ روزان، تہٕ یِہوٚے پَرنو کلمہٕ ژھوٚٹِس منٛز وَنہٕ بہٕ، یِہوٚے أہنٛدسٕے ناوَس پٮ۪ٹھ پیوٚو پَتہٕ ناو اَتھ ؤٹ۔ ہاں؟ وۄنۍ چھِ أسۍ وَنان ؤٹ، تُہۍ کیٛاہ چھِو حظ وَنان؟ ؤچی حظ۔ ورنہ یہِ چھُ تٔمۍ سٕے گورٕ سٕنٛدِس ناوَس پٮ۪ٹھ، یُس ایٖمان اَننو حضرت امیر کبیر۔ مگر تِمو کوٚر نہٕ پَتہٕ زیادٕ سکوٗنت ییٚتٮ۪تھ۔ پَتہٕ آے، ییٚلہِ وۄنۍ یور آیہِ، ییٚمہِ ساتہٕ گُزرے حضرت امیر کبیر، تِمن اوس فرزند اَمہِ ساتہٕ 11 وُہُر۔ حضرت میٖر محمد ہمدٲنی۔ ییٚلہِ پتہٕ تِم تھوڑا بہت بالغ سپٕدۍ، تِم آیہِ پتہٕ مٲلۍ سٕنٛدِ وصیت پٮ۪ٹھ یور۔ اَمہِ ساتہٕ اوس ییٚتہِ بادشاہ، تٔمِس ٲسۍ وَنان حضرت سکندر۔ شاہ میٖر خاندٲنی ہُنٛد اوس سکندر، ٲسۍ وَنان، یہِ اوس زبردست بڑٕ پارساز، أمۍ کٔر زبردست خدمت۔ أمی کوٚرُس پتہٕ میٖر محمد ہمدٲنی صٲبن کوٚرُس پتہٕ گُزٲرِش یا حُکُم کوٚرنس، دوٚپنس، یتھ سایڈس دِ اَسہِ خانقاہ زٕ بنٲیِتھ، اکھ خانقاہ ترٛالہٕ بناونہٕ، بیٛاکھ خانقاہ آو وَچہِ بناونہٕ۔ اور خانقاہ کوٚر ییٚتٮ۪تھ تعمیٖر یا تیار حضرت میٖر محمد تعالیٰ علیہ۔ یِمن اوس مامتُر بوے تہِ سۭتۍ، یِم أتی دفن چھِ۔ ہاں، حضرت حسین ہمدٲنی رحمتہ اللہ تعالیٰ، تِمن آو أتی قرار دِنہٕ۔ اور اَتٮ۪تھ ٲسۍ واریاہ سادات یِمن سۭتۍ، یِم مُختٔلِف جاین پٮ۪ٹھ مُنتخب آیہِ کرنہٕ باپتہِ اکھ اشاعتِ دیٖن، بیٚیہِ باپتہِ کسب تہٕ کار۔ شاید چھُ مےٚ باسان، شاید چھُ مےٚ باسان، مےٚ دِژے کِتابن واریاہ نظر، مےٚ میلیو نہٕ وُنہِ زیادٕ مواد۔ ییٚمہِ دۄہ مےٚ میلہِ، تَمہِ دۄہ کرو بہٕ بیان۔ شاید چھُ مےٚ باسان، یِم ستھ صاحب تہِ چھِ تِم صاحب، یِمن حُکُم کوٚر حضرت میٖر محمد ہمدٲنیَن یتھ علاقس منٛز شاید ترویج دیٖن خٲطرٕ۔ اور یِم ستھ صاحب چھِ، بہٕ کرٕ ییٚتی اختتام۔ وۄنۍ اوس تھوڑا بہت مےٚ اَتٮ۪تھ کرٕ ہا بہٕ گُزٲرِش، وۄنۍ مےٚ اوس موضوع تھوڑا بہت ییٚمہِ آیہِ بنومُت، یِمن ہُنٛد سلسلہٕ، یہِ اوس کُبروی سلسلہٕ۔ حضرت امیر کبیرس اوس نا کُبروی سلسلہٕ، ہاں؟ یِہُنٛد سلسلہٕ چھُ رلان حضرت نجم الدین کبریٰ، ابو نجیب نجم الدین کبریٰ رضی اللہ۔ تَمے پتہٕ درٛاو کُبروی سلسلہٕ۔ خبر تُہۍ زٲنِوا یِم سلاسل، زٲنِوا حظ سلسلہٕ حظ؟ تٔمۍ سٕے پیٖرس سۭتۍ چھِ بیعت جٲیِز، ییٚمِس 14 سلسلو منٛز کم از کم اکھ سلسلہٕ آسہِ۔ نتہٕ دِژوٕ ہنٛگہٕ تہٕ منٛگَے کٲنٛسہِ تہِ تھپھ، ہتہٕ حظ بہٕ کرٕ بیعت۔ کتھ سا کر، سۄے پانہٕ ہورٕ لوٚٹ ژوٚٹ تہٕ ژےٚ کیٛاہ کری؟ تٔمِس گژھِ پانہٕ کس بٕتھِ آسُن۔ ہاں؟ پیوٚو باران نَے نٔوِستان۔ یُس یہِ باران چھُنہ آسان، بارانہِ رحمت، یہِ چھُنہٕ سارنٕے پٮ۪ٹھٕ پٮ۪وان کینٛہہ، یہِ چھُ نَے تہٕ نٔوِستانن۔ ہاں؟ گٔے سوراخ پَے در پَے، پَے در پَے چھِ پَتہٕ یِم، ییٚلہِ بالَس پیٚیہِ نا روٗدٕ قطرٕ، سُہ کوٚت واتان؟ یُس حظ وٕنکیٚن یہِ دٔریاے جہلِم چھُنہ، یہِ کَتہِ؟ یہِ چھا منٛزَے نیران؟ یہِ ہسا اسلام آباد، پہلگام تِمو بالو پٮ۪ٹھ وَسان، ہاں؟ پَے در پَے پَکان، پَے در پَکان، پَے پَے، ہاں، تِم مویہِ چھِ ماران، ہاں، مگر یِمنٕے ترٛیش لَگہِ، تِمنٕے چھُ اَمہِ منٛز ترٛیش بَنان۔ یِمے زمیٖندار آسان، تِمنٕے چھِ اَمہِ منٛز سِنچٲیی بَنان۔ آیا کَتھ سَمٕجھ تۄہہِ؟ آیا کَتھ سَمٕجھ؟ کٲشِر پٲٹھۍ، اَتھ گژھِ، یَتھ دٔریاوَس گژھِ، یُس یہِ زمیٖندار پنٛنِس ڈوٗرِس آب لاگہِ، اَتھ دٔریاوَس گژھِ آسُن گۄڈٕ ہورٕ یِمَن بالَن سۭتۍ ٹچ۔ بال گٔے یِمے سلاسل، پیوٚو باران نَے نٔوِستانن، ہاں؟ گٔے سوراخ پَے در پَے، پَے پَے تِم مَے چھِ ماران، ہاں؟ ہاں؟ آیا کتھ سمجھ؟ تہٕ کُبروی سلسلہٕ کوٚر ییٚتہِ اشاعت دۄیو، اکھ حضرت امیر کبیرن کٔشیٖرِ منٛز، ہندوستانس منٛز، بیٚیہِ پاکستانس منٛز، تٔمِس ٲسۍ ونان حضرت منیری رضی اللہ تعالیٰ عنہ۔ ہاں، تِمو دۄیو۔ مگر یُس یہِ کُبروی سلسلہٕ چھُ، لاسٹ کتھ کرٕ بہٕ تہٕ بہٕ کرٕ اختتام، یُس یہِ کُبروی سلسلہٕ چھُ، کٔمۍ سُنٛد سلسلہٕ؟ امیر، وَن سا زورٕ۔ امی سلسلن کٔر ییٚتہِ یہِ کمِچ؟ دیٖنٕچ اشاعت۔ مگر ییٚلہِ یہِ سلسلہٕ وٕچھو، اگر یہِ نجم الدین کبریٰ ہس سۭتۍ رلان چھُ، مگر نجم الدین کبریٰ ہس پتہٕ چھُ امہِ سلسلُک واٹھ حضرت غوث پاکس سۭتۍ تہِ کھٮ۪وان۔ غوث پاکن ہُنٛد سلسلہٕ چھُ قادری، سُہ گوٚو الگ۔ نجم الدین کبریٰ ہن سلسلہٕ چھُ کبروی۔ اگر کبروی الگ چھُ، قادری الگ چھُ، مگر اکھ مقامہ چھُ واتان یُس یہِ نجم الدین کبریٰ، ییٚمۍ سٕنٛز تربیت میلے حضرت امیر کبیرس، اتھ تربیتس منٛز چھِ شٲمِل غوث پاکن ہٕنٛز تہِ تربیت۔ گویا ییٚتٮ۪تھ یُس تۄہہِ صاحب بِہِتھ چھُو نا، لاسٹ کتھ، یُس ییٚتٮ۪تھ صاحب تۄہہِ بِہِتھ، أمِس چھُ میر محمد ہمدانی سُنٛد، تٔمِس پٔتۍ کِنۍ چھُ دستِ اقدس فیض کٔمۍ سُنٛد؟ امیر ہُنٛد۔ تٔمِس پٔتۍ کِنۍ چھُ مختلف سلاسلو حضرت نجم الدین کبریٰ سُنٛد، اور تٔمِس پٔتۍ کِنۍ چھُ حضرت غوث الاعظم پیرانِ پیر میٖر۔ گویا کہِ ییٚتٮ۪تھ چھُو تۄہہِ امیر کبیرن ہُنٛد تہِ نٲیِب، حضرت غوث پاکن ہُنٛد تہِ نٲیِب۔ حضرت امیر کبیرن ہُنٛد تہِ نٲیِب، غوث پاکن ہُنٛد تہِ نٲیِب۔ تھوڑا بہت ٲس مےٚ أتھۍ پٮ۪ٹھ کتھ کرٕنۍ، وۄنۍ روٗز یہِ کرنَے، وۄنۍ کٔرِن اللہ تعالیٰ یُتُے ژےٚ تہٕ مےٚ قبوٗل۔ صلی اللہ علیک یا۔